الله الرحمن الرحيم. حم. والكتاب المبين. صدق الله مولانا العلي العظيم. وقال الله تعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث العمم. ومن تكن برسول الله نصرته إن تلقها الأسود في أحجامها تجم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. ہا واو انت سال ژےٚ چھُے میون سوالے۔ ہا واو انت سال ژےٚ چھُے میون سوالے۔ تس مٲرۍ مندیس ما چھُ گوٚمُت میون ملالے۔ تس مٲرۍ مندیس ما چھُ گوٚمُت میون ملالے۔ دٔپِزٮ۪س، دٔپِزٮ۪س تھٲوِتھم داغ سیٖنس یتھ جبیٖنس منٛز۔ دٔپِزٮ۪س ژےٚ تھٲوِتھم داغ سیٖنس یتھ جبیٖنس منٛز۔ کیٛاہ ژھایہِ روزُن چون شوٗبیا شہرِ مدیٖنس منٛز۔ کیٛاہ ژھایہِ روزُن أنت سال ژےٚ چھُے میون سوالے۔ تس مٲلۍ مندیس ما چھُکمُت میون ملالے۔ وصلى الله وسلم على سيدنا ومولانا محمد وعلى آله وأصحابه وأولاده أجمعين. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وخالاتنا من النيران. اللهم أنت ولينا في الدنيا والآخرة، يا خير الناصرين ويا خير الحافظين، يا ذا الجلال والإكرام. اللهم هذا الدعاء منا ومنك الإجابة، وهذا الجود منا وعليك التكلان، ولا حول ولا قوة إلا بالله العلي العظيم. آمين. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. قابل صد تعظیم و تکریم امام جامع مسجد ہذا و عزیز محترم مولانا سمیر صاحب و رفیق تہٕ شفیق قابل عزت مولانا وبالفضل اولانا ثاقب صاحب و عزیز محترم مکرمی گوہر صاحب، دیگر بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیر و احسن الجزا۔ شوبہِ حمد، ثنا، تحمید و توصیف، بزرگی تہٕ برتری کُن تہٕ یگانہٕ وحدہ لا شریک حضرت اللہ جل شانہس کُن، ییٚمۍ أسۍ یتھ عظیم دۄہس پٮ۪ٹھ عظیم رٲژ اندر جمع گژھنُک توفیق دیُت۔ چونکہ یہِ چھِ سٮ۪ٹھاہ عظیم راتھ، یتھ رٲژ اندر بے شمار فضائل، برکات، انوارات، تجلیات، نزولن ہُنٛد ظہور چھُ کران حضرت اللہ جل شانہ۔ لچھِ بٔدۍ، اربہٕ بٔدۍ تہٕ بے انتہا درود و سلام بر ذات اقدس تہنٛدِس تہٕ میٲنِس غمخوارس، عالمینن ہٕنٛدِس وقارس جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ، یِہنٛدۍ أسۍ نام لیوا اُمتی چھِ۔ أسۍ سٲری چھِ زانان، یہِ چھِ سٮ۪ٹھاہ عظمت واجِنۍ راتھ۔ یتھ رٲژ چھُ ناو لیلۃ البراء۔ یہِ کۭژاہ عظمت واجِنۍ راتھ چھِ، یتھ کوٗتاہ تھزر تہٕ بجر چھُ، تہِ چھُ پانے کران بیان حضرت اللہ جل شانہ، تہِ چھُ پانے بیان کران حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ رب العالمین چھُ ارشاد فرماوان، حامیم۔ قرآن مجیدُک اصوٗل چھُ، ییٚتہِ اللہ تعالیٰ ہن قرآن حکیمس اندر بے شمار تہٕ بے انتہا دلائل فراہم کرِ، تتہِ چھُ عجیب اسلوب قرآن مجیدُک یہِ تہِ، کینٛہہ حروف کٔرۍ رب العالمینن تِم تہِ بیان، یِمن حروفن ونان چھِ أسۍ حروف مقطعات۔ یِم چھِ تِم حروف، یِہُنٛد معنی زانہِ خدا، بیٚیہِ زانہِ خداے سُنٛد رسول صلی اللہ تعالیٰ علیہ وسلم۔ اگر کٲنٛسہِ عزیزس سوال گژھِ کھڑا میٲنِس ٹاپکس متعلق، پرواے چھُنہٕ کینٛہہ، سُہ ہیٚکہِ تھوٚد ؤتھِتھ، سُہ ہیٚکہِ سوال ترٛٲوِتھ، سانہِ طرفہٕ تٔمِس اجازت۔ مگر سوال گژھِ آسُن up to standard of knowledge، علمہٕ حساب، موضوع حساب، جہالتس پٮ۪ٹھ نہٕ مبنی۔ تہٕ کوٗشِش کرو سمجھنٕچ۔ أسۍ یتھ رٲژ منٛز وٕنکیٚس جمع چھِ آمٕتۍ، أسۍ یتھ رٲژ منٛز وٕنکیٚس جمع چھِ گٔمٕتۍ، اتھ رٲژ کۭژاہ عظمت چھِ، اتھ کوٗتاہ تھزر چھُ۔ اللہ تعالیٰ چھُ فرماوان امہِ رٲژ ہُنٛد بجر یتھ آیے مبارکس منٛز، انا انزلناہ فی لیلۃ مبارکۃ۔ بے شک، یعنی اتھ منٛز چھنہٕ کٕہٕنۍ تہِ شکٕچ گُنجٲیش، یتھ منٛز نہٕ کانٛہہ پرابیبلٹی چھِ کِہیٖنۍ، یتھ منٛز نہٕ کانٛہہ شک چھُ کِہیٖنۍ۔ یعنی یتھ شک ورٲے چھُ رب العالمین فرماوان، انزلناہ فی لیلۃ مبارکۃ، اسہِ کوٚر ریویل یہِ قرآن، اسہِ سوٗز یہِ قرآن مجید یتھ رٲژ منٛز، لیلۃ المبارکہس منٛز۔ انا کنا منذرین، اَمہِ موٗجوٗب کہِ یہِ کھوژنایہِ لُکن۔ قرآن ییٚتھس شفاء للناس چھُ، شفاء للمؤمنین۔ تتھس چھُ قرآن أکِس انسانس کھوژناونہٕ خٲطرٕ تہِ آمُت، أمِس اکھ خوف دِنہٕ آمُت کہِ you have to fear Almighty Allah۔ ژےٚ ہسا چھُے ضروٗری کھوژُن حضرت اللہ جل شانہ۔ خوف چھُ تھاوُن۔ مگر یہِ سورُے میٹابولزم، یہِ سورُے ڈاکٹرینز، پرنسپلز، اصولات چھُ بیان کران قرآن مجید۔ دپان، یہِ ہسا کوٚر اسہِ یہِ قرآن نٲزِل، اور قرآن نٲزِل ہسا کوٚر ییٚتھۍ رٲژ۔ ییٖژاہ عظمت۔ کیازِ یہِ چھُ سُہ رٮ۪تھ، شعبان المعظم، بے انتہا دلائلو سۭتۍ چھُ ثٲبت کہِ بعض اوقات ٲسۍ سٲنۍ اسلاف دُکان بنٛد کران اور تمہِ پتہٕ ٲسۍ کثرت سان قرآن مجیدٕچ تلاوت۔ قرآنُک معمول اوس سُہ بنومُت۔ یِم ٲسۍ قرآن پانہٕ تہِ ہیٚچھان اور لُکن تہِ ٲسۍ قرآنٕچ تعلیٖم دِوان۔ یۄس یہِ ہولی بُک چھِ، یۄس یہِ پٔزۍ پٲٹھۍ کِتاب چھِ، نوبل ٹروتھ چھِ، گلوبل لیولہِ پٮ۪ٹھ تہِ ییٚمہِ کِنۍ اِن ورلڈ سینیریو وٕچھو أسۍ، قرآن مجیدُک مقابلہٕ چھِنہٕ ہٮ۪کان کانٛہہ کِتاب کٔرِتھ۔ کِتھ پٲٹھۍ ہیٚکہِ کٔرِتھ؟ یُس کلام آسہِ پانہٕ حضرت اللہ جل شانہ، یَتھ أسۍ وَنان چھِ کلام اللہ۔ یہِ چھُ اَتھ فضیلت۔ اور اوے چھُ رب العالمین بے شمار سورن اندر حروف مقطعات 29 سورہ شریفن منٛز شروعات کران یِمن سورن ہٕنٛز یِمو حروفو سۭتۍ۔ اسہِ چھُ رس کھنڈ تھوڑا بہت پرفیس بہٕ تۄہہِ دِوان، انڈیکس تۄہہِ دِوان کہِ أسۍ کیازِ چھِ قرآن مجید گرویدٕ؟ أسۍ کیازِ چھِ قرآن مجید سمجھان؟ أسۍ کیازِ چھِ قرآن مجید مانان؟ أسۍ کیازِ چھِ قرآن مجیدس پٮ۪ٹھ یوٗت یقین تہٕ ایمان تھاوان؟ اور یۄس یہِ کتاب چھِ، یہِ چھنہٕ عام کتاب۔ یوٚدوَے انسانس دۄہے دۄہے سورہ شریفہ پرٕنۍ چھِ پٮ۪وان، تمہِ پتہٕ تہِ چھُ یہِ بیٚیہِ رِپیٖٹ کران یہِ سورہ شریفہ۔ کیازِ؟ قرآن دپان، اذا تلیت علیہ آیاتنا زادتہ ایمانا۔ ییٚلہِ یہِ با ایمان سٲنۍ یِم آیے مبارکہ رِپیٖٹ چھُ کران، رِپیٖٹڈ اینڈ رِپیٖٹ چھُ کران، أمِس چھُ امہِ سۭتۍ ایمانس ہُرٮ۪ر گژھان۔ یہِ چھُنہٕ ڈِس بِلیٖور بنان کینٛہہ، یہِ چھُنہٕ نان بِلیٖور بنان کینٛہہ، یعنی سُہ انسان ییٚمِس نہٕ یقین آسہِ۔ کیازِ؟ أمِس چھُ قرآن مجید ایمان فکرِ تاران، أمِس چھُ قرآن مجید خداے سُنٛد خوف فِکرِ یُتُے یوت نہٕ کینٛہہ، اور قرآن چھُ أمِس دپان کہِ ژےٚ کِتھ پٲٹھۍ لبکھ ہدایت، یُس وٕنکیٚس أسۍ عالمی ورلڈس منٛز وٕچھان چھِ، مُسلمانس یُس بے وقٲری چھِ گژھان، مُسلمان یُس دۄہ کھۄتہٕ دۄہ پست چھُ گژھان، مُسلمان جوان یُس دۄہ کھۄتہٕ دۄہ وٕنکیٚس دوٗر چھُ گژھان، أمِس چھُنہٕ فِکرے تران کہِ بہٕ کیٛاہ کرٕ۔ بہانہٕ چھُ أمِس یِہوٚے کہِ he cannot, neither he wants to understand the Holy Quran. یہِ چھُنہٕ کوٗشِش زانٛہہ تہِ کران کہِ بہٕ ہیٚچھِ ہا قرآن مجید۔ أمِس چھُ یہِ بار گژھان، أمِس چھُ گوٚب گژھان۔ اگر دُنیہٕچ محفل أمِس آسہِ، اگر سٲنِس بُزرگس دُنیہٕچ محفل آسہِ، یہِ چھُ خۄش گژھان اور خوشی سان چھُ تَتہِ سارنٕے جمع کٔرِتھ دَپان، خوشی سان یہِ کہِ بہٕ ہسا چھُس یَتھ محفل منٛز موجوٗد۔ مگر ییٚتہِ یہِ کلام اللہ بوزِ، ییٚتہِ یہِ کلام اللہ سمرایزیشن بوزِ، تَتہِ چھُنہٕ سون دِل زانٛہہ تہِ تیار گژھان کہِ أسۍ بوزہاو قرآن مجید۔ فرمو رسول اللہ، درود پٔرِو زورٕ، تۄہہِ چھُنہٕ زبان، یہِ چھُ اکھ لمحہ آسان، غنیمت آسان۔ پتہٕ دِمہاو أسۍ کرٛٮ۪کھ، مگر ییٚلہِ یہِ زبان بنٛد گژھِ، یہِ چھُ قلیل وقتس اندر یہِ سٲنۍ زبان آسان۔ اَسہِ پزِ نہٕ حضور علیہ الصلوۃ والسلامن ہُنٛد نامِ مُقدس بوٗزِتھ تہٕ پتہٕ ژھۄپہٕ کٔرِتھ روزُن۔ بیٚیہِ تہِ یُس عاشق پانس ونان آسہِ، غلام پانس ونان آسہِ، حضورن ہُنٛد فداکٲری ونان آسہِ، ییٚمِس ستہِ لٹہِ آسہِ مُبارک کوٚرمُت رسول رحمتو صلی اللہ علیہ وسلم۔ سُہ ییٚلہِ أمۍ سُنٛد نامِ مُقدس آسہِ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، ییٚمۍ میون نامِ مُقدس بوٗز، پتہٕ پوٚرُکھ نہٕ درود کینٛہہ، پتہٕ تٔمۍ سٕنٛدِ خٲطرٕ دیُت بد دعا رسول رحمتو صلی اللہ علیہ وسلم۔ أسۍ یتھ مجلس منٛز وٕنکیٚس بِہِتھ چھِ، أسۍ سٲری آے آز اوے موٗجوٗب کہِ آز چھُ لیلۃ البراء۔ أسۍ چھِ پریشٲنی لد، اَسہِ چھِ غم بے شُمار، أسۍ چھِ دٲدِ لد آمٕتۍ، أسۍ چھِ بے سہارٕ آمٕتۍ۔ کٔمِس کۭژاہ پریشٲنی آسہِ، أسۍ چھِ تِمن پریشٲنین پننٮ۪ن حل ژھانڈنہِ، أسۍ گژھو تِمن حل نِنہِ یور۔ ساروی کھۄتہٕ بہتریٖن اِنسان گوٚو سُے، ییٚمِس اِرادٕ یِہوٚے آسہِ کہِ یَتھ مجلس منٛز بہٕ گژھٕ کم سے کم قرآنِ مجیدٕچ آیت تہٕ فِکرِ گژھم ترٕنۍ۔ نتہٕ ییٚلہِ یہِ صرف آوازا بوزِ، ییٚتہِ درٛاو یہِ بیٚیہِ، پتہٕ اوس یہِ بیٚیہِ تیُتھُے، أمِس ٲس یہِ آواز ہُنٛد لطفا تہٕ سمجھ آمُت، دٔلیٖلا بوٗزمُت، پتہٕ آسٮ۪س نہٕ حٲصِل گوٚمُت کِہیٖنۍ، ؤنِو حظ فٲیدٕ کیٛاہ چھُ تٔمِس؟ بہتریٖن اِنسان گوٚو سُہ یُس کلام اللہ بوزِ اور کلام اللہ بوزنہٕ سۭتۍ آسہِ پانس سمجھاوان کہِ مےٚ کیٛاہ چھُ ونان حضرت اللہ۔ فرمو تُہنٛدۍ تہٕ میٲنۍ آقن محمد عربین صلی اللہ علیہ وسلم، فرموکھ، "من استمع الی آیۃ من کتاب اللہ"، تۄہہِ منٛز یُس اکھ one verse of Holy Quran بوزِ، لِسن کرِ، اکھ ورس آف ہولی قرآن، اکھ آیت قرآن مجید۔ کٔژ آیت؟ یہِ کٔژ آیت آسہِ؟ آواز ما چھِ تیز؟ تِمن چھُ تکلیف گژھان امہِ آوازِ سۭتۍ۔ تیٚلہِ تھاووس کم پہم۔ أسۍ کیٛاہ مجبوٗری چھِ؟ أسۍ گژھو سمجھِنۍ کینٛہہ۔ ییٚلہِ نہٕ سمجھِو تُہۍ آز، پتہٕ کر سمجھِو؟ بُزرگ گژھِ سمجھ یُن، جوانس گژھِ سمجھ یُن۔ ہٮ۪تھ گژھو کینٛہہ نیرٕنۍ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم حدیثس متعلق تہِ بوٗزِو گۄڈٕنیتھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس میون حدیث بوزِ، پتہٕ واتنایہِ بیٚین تام برابر تِتھے پٲٹھۍ، یِتھ پٲٹھۍ مےٚ کلام کٔرمٕتۍ ٲسۍ، پنُن رلایس نہٕ سۭتۍ، مزٕ کھالنہٕ موٗجوٗب رلایہِ نہٕ بیٚیہِ پنُن اتھ سۭتۍ کینٛہہ۔ دوٚپُکھ، اللہ تعالیٰ تھٲیتن تٔمِس سرسبز شاداب۔ ؤنِو، ییٚمِس دعا دی رسول رحمت صٲب، تٔمِس چھا کٲنٛسہِ ہٕنٛدِ دعا ہٕنٛز ضروٗرت؟ حضور علیہ الصلوۃ والسلام فرمان، "من استمع الی آیۃ من کتاب اللہ"، یُس قرآن مجیدٕچ one verse of Holy Quran، اکٕے آیت، "کانت لہ نورا یوم القیامہ"، قیامت کہِ دۄہ ہسا بنہِ أمۍ سٕنٛدِ خٲطرٕ یہِ نوٗر۔ کٔژ آیت؟ اکھ آیہ مبارک قرآن مجیدٕچ یُس بوزِ، اکھ آیت۔ اور یہِ اکھ آیت کیٛاہ گٔے؟ الف لام میم، یہِ تہِ گٔے آیت۔ حا میم، یہِ تہِ چھِ آیت۔ آیت چھِ ونان نِشٲنی، ساین، سِمبل۔ آیت چھِ ونان کتھ؟ نِشٲنی۔ آیت چھِ ونان، یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان، مےٚ ہسا تھٲے أکِس بندس پانس منٛز تہِ نِشٲنی، اور نیبرٕ کنہِ تہِ نشٲنی، آسمانس منٛز تہِ نشٲنی، زمینس منٛز تہِ نشٲنی۔ کیازِ؟ تاکہ میون یہِ بندٕ گژھِ نہٕ دوٗر گژھُن میانہِ رحمت نِش، یہِ گژھِ قریب گژھُن پننِس پروردگارس۔ تہٕ رب العالمین چھُ فرماوان ارشاد، حامیم۔ قرآن مجیدٕچ یُس یِم زٕ حروف چھِ، یِمن چھِ ونان حروف مقطعات۔ کیٛاہ چھِ ونان؟ حروف مقطعات گٔے تِم حروف یُس زن کوڈ وٲڈس منٛز، کوڈ میننگ منٛز بیان کرِ حضرت اللہ جل شانہ۔ امیُک معنی زانہِ خدا، بیٚیہِ زانہِ حضرت محمد عربی صلی اللہ علیہ۔ ییٚلہِ أسۍ یِمن آیتن ہُنٛد تھوڑا بہت سمرایزیشن گژھِ، تمہِ پتہٕ یِمو أسۍ پننِس عظیم موضوعس کُن کہِ آز کۄس راتھ چھِ۔ حضرت سیدنا صدیق اکبر رضی اللہ عنہ، صحابی رسول، خلیفہ اول، یہوے فرماوان یِمن حروفن متعلق، دپان، للہ فی کل کتاب سر۔ دپان، ہر کُنہِ کتابہِ ہسا چھُ راز۔ آز گٔژھِو بوٗزِتھ، ہر کُنہِ کتابہِ کیٛاہ؟ بزرگن تہِ گژھِ فکرِ ترُن، ہر کُنہِ کتابہِ کیٛاہ چھُ؟ یہِ کُس ونان؟ حضرت سیدنا صدیق۔ زبان ترٲیِو یلہٕ، لولو کلام بوٗزِو۔ صدیق اکبر فرمان رضی اللہ عنہ، وسرہ فی القرآن اوائل السور۔ دپان، قرآن مجیدس تہِ چھِ یِتھے پٲٹھۍ راز۔ قرآن مجیدس تہِ چھِ یِتھے پٲٹھۍ، ہر کُنہِ کتابہِ چھُ راز۔ قرآن مجیدس تہِ چھُ راز منٛزس۔ تِمن ہُنٛد راز یُس بیان چھُ کران حضرت اللہ جل شانہ، سُہ چھُ رب العالمینن تھوٚومُت کتھ؟ ہر کُنہِ سورہ شریفس، بعض اوقات یِمن سورہ شریفن گۄڈٕنیتھ۔ یِمن سورہ شریفن، یِمن أسۍ ونان چھِ حروف مقطعات۔ کیٛاہ چھِ ونان؟ حروف۔ حضرت صدیق اکبر فرماوان، یہِ چھُ خداین تھوٚومُت سِر اکھ۔ یہِ کیٛاہ چھُن تھوٚومُت؟ یہِ ہسا چھُ خداین تھوٚومُت راز۔ یہِ چھُنہٕ صدیق اکبر رضی اللہ عنہ یوت فرماوان کینٛہہ، بلکہ امام طبرانی فرماوان رحمت اللہ، امام بغوی تہِ انان یہِ کتھ، امام ثعلبی تہِ لیکھان یہِ، امام فخر الدین رازی یُس فلاسفی ہُنٛد ساروی کھۄتہٕ بوٚڑ بار فلسفی اوس، ییٚمۍ قرآن مجیدس 32 جلدن منٛز کوٚر تفسیر، أمِس اوس ناو امام فخر الدین رازی رحمت اللہ علیہ، یُس تھوٚد فلسفی اوس۔ یہِ کیٛاہ چھُ لیکھان پننِس تفسیرس منٛز؟ دپان، قولِ مبارک چھُ حضرت شہنشاہ ولایت مولائے کائنات حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سُنٛد۔ کیٛاہ قولِ مبارک؟ ییٚمِس حضور علیہ الصلوۃ والسلام دپ، یہِ ہسا چھُ باب العلم، یہِ ہسا چھُ باب، یعنی میانہِ علمُک دروازٕ چھُ حضرت شاہ ولایت، میانہِ شہرُک دروازٕ چھُ شاہ ولایت، علمٕکۍ امہِ شہرُک دروازٕ چھُ حضرت شاہ، یُس گُرِس پٮ۪ٹھ اوس اکہِ زیٖنہٕ پٮ۪ٹھ بیٚیِس زیٖنس تام قدمِ مبارک تھاوان، سورُے قرآن مجید اوس نِوان پٔرِتھ۔ سورُے قرآن مجید کیٛاہ اوس نِوان؟ آز ہیٚکہِ چلان سوال گٔژھِتھ، دَپہِ، ہے، یہِ کیٛاہ چھُکھ ژٕ وَنان؟ یوٗت کَتہِ چھُ اوسمُت أمِس طے لسان؟ اَتھ چھِ وَنان قرآن مجید، دَپان، دۄیو قٕسمو چھِ لُکھ آسان۔ کٔژیو قٕسمو؟ یا دۄیو قٕسمو چھِ عٲلِم آسان۔ اکھ عٲلِم گوٚو سُہ عٲلِم، ییٚمِس قرآن دَپان، مثل الذين حملوا التوراة ثم لم يحملوها كمثل الحمار يحمل أسفارا۔ تِہٕنٛز مثال، یِمو تورات پٔر، مگر توراتس پٮ۪ٹھ ہیٚچھِکھ نہٕ پتہٕ عمل کٔرِتھ، تورات ہیٚچھِکھ نہٕ پتہٕ پٔرِتھ تُلِتھ اتھس منٛز کینٛہہ، تورات ہیٚکُکھ نہٕ پتہٕ پانس منٛز رٔٹِتھ کینٛہہ۔ قرآن دپان، كمثل الحمار يحمل أسفارا، یِم مٲنۍتو تِتھے پٲٹھۍ تُہۍ کھر، یِمن کھرن پٮ۪ٹھ بور چھُ۔ یِمن کھرن کیٛاہ چھُ؟ بیٛاکھ چھُ سُہ عٲلِما، ییٚمِس بیان چھُ کران رب العالمین أمۍ سٕنٛز فضیلت۔ دپان، یہِ ہسا چھُ سُہ عٲلِم آسان، ییٚمِس سلیمان علیہ السلام دپہِ تخت ان سا، یہِ آسہِ بے شمار دوٗرِ پٮ۪ٹھ یہِ تخت، یہِ آسہِ دوٗرِ یہِ تخت، یہِ آسہِ انُن۔ اگر یہِ اننہٕ خٲطرٕ آسہِ ضروٗرت، أمِس خۄدایہِ سٕنٛدِس، أمِس بندس چھُ، عٲلمس چھُ یوٗت طاقت آسان۔ یہِ چھُ یورٕ دپان، قبل ان یرتد الیک طرفک، وُنہِ آسہِ أچھن ٹِٹوار کرنَے، یہِ تخت ترٛاونَے برونٛٹھ کنہِ سلیمان پیغمبر۔ یہِ گوٚو بیٛاکھ عٲلم۔ ہُتہِ چھُ عٲلمٕے، یہِ تہِ چھُ۔ اے ؤنِو حظ، ہُتہِ چھُ عٲلمٕے، یہِ کیٛاہ چھُ؟ یہِ اکھ تہِ چھُ عٲلمٕے۔ تیٚلہِ دٔپِو، تُہۍ دٔپِو، اَسہِ دِیِو فرق کٔرِتھ دۄنوٕنی عٲلمن منٛز کۄس فرق؟ دۄنوٕنی عٲلمن منٛز کۄس فرق؟ اگر ہُتہِ تورات پرن وول چھُ، یِتہِ اہلِ کتاب چھُ، ہُتہِ قرآن مجید دپان چھُ، انہ من اہل الکتاب، یِتہِ اہلِ کتاب منٛز چھُ۔ عندہ اہل الکتاب، یِتہِ کتاب پرن وولُے چھُ، ییٚمِس عٲلمس منٛز کیٛاہ فرق چھِ؟ گوٚو ضروٗر چھُ زانُن کہِ نہ، أمِس چھِ عٲلم آسنس سۭتۍ سۭتۍ خۄداے سٕنٛز پہچان تہِ گٔمٕژ۔ أمِس چھِ عٲلم آسنس سۭتۍ سۭتۍ خۄداے سٕنٛز پہچان تہِ۔ وۄنۍ ہیٚکہِ تُہنٛدٮ۪ن ذہنن منٛز سوال گٔژھِتھ، دٔپِو، ہے، عٲلم کٔمِس وَنو؟ چھُنہٕ حظ؟ یہِ ما چھُ خٲلی عٲلم وَنو تٔمۍ سٕے یوت ییٚمۍ قرآنِ مجیٖد پوٚر؟ یہِ ما وَنو عٲلم تٔمۍ سٕے یوت ییٚمۍ احادیث نبوی پٔرۍ؟ نہ، عٲلم چھِ تٔمِس وَنان ییٚمِس زان گٔے۔ یہِ وَنان حظ، کیٛاہ چھِس وَنان؟ اگر ژےٚ نمازِ ہٕنٛز زان گٔیی، ژٕ چھُکھ عٲلم۔ حجت الاسلام امام غزالی پیوم یاد۔ دوٚپُن، ہر أکِس انسانس أکِس قدمس پٮ۪ٹھ یوٗتاہ علم ضروٗرت لگہِ، تیوٗت علم ہیٚچھُن چھُ أمِس فرض۔ تیوٗت علم ہیٚچھُن چھُ أمِس، یعنی یہِ ییٚلہِ وضوٗ کرِ، وضوٗوس متعلق علم ہیٚچھُن چھُس فرض۔ ییٚلہِ نماز پرِ، نماز متعلق علم پرُن چھُس فرض۔ ییٚلہِ قرآنِ مجیٖد ہیٚچھِ، اتھ متعلق علم زانُن چھُس فرض۔ مسلمان ونو تیٚلہِ تٔمِسٕے، یہِ آسہِ ضروٗری تیٚلہِ عٲلم۔ یہِ آسہِ نہ حظ؟ گوٚو عٲلم چھُ تس ونان، ییٚمِس علمُک ہوا آسہِ لوٚگمُت، ییٚمِس زان آسہِ گٔمٕژ۔ قربان اعلیٰ حضرت عظیم البرکت امام احمد رضا فاضل بریلوی رحمت اللہ علیہ، أمِس چھُ ونان، علم کیٛاہ گوٚو؟ دوٚپُن، حصول صورت الشیء فی العقل۔ یہِ عقلہِ منٛز امیج گٔے، تصویر یی، تتھ ونان علم۔ امیُک مطلب گوٚو، ییٚمِس خۄدایہِ سٕنٛز زان گٔے، ییٚمۍ خۄداے وحدہ لا شریک مون، ییٚمۍ محمد عربی صلی اللہ علیہ وسلم خاتم النبیین مون، ییٚمۍ صحابہ کبار مٲنۍ، أمِس ہسا دپو عٲلم۔ بیٚیہِ کیٛاہ حظ وَنوس؟ بیٛاکھ گوٚو نقلِ علم، یہِ مےٚ اوٚن کِتابہِ پٮ۪ٹھ تُلُن تہٕ تۄہہِ نِش چھُس بیان کران۔ اَتھ تہِ وَنوا یہِ گوٚو علم، دَپان علم گوٚو نہٕ یُتُے یوت کینٛہہ۔ تیٚلہِ پرٛژھو پننِس کٲشرِس علمدارِ مُلکِ کشمیٖرس رحمت اللہ علیہ، دَپوس، وَن سا علم کَتھ وَنان؟ دوٚپُن، یَتھ واو حالی ژوگ کُس زالے، تِلہٕ کنہِ زالوس علم تہٕ دیٖن۔ لگیا پر کتھ تراوی، سۄے کتھ پالے، سورُے علم چھُے الف لام میم۔ دپان بوز سا، صدیق اکبرن دوٚپ، یہِ گوٚو سِر۔ صدیق اکبرن دوٚپ، یہِ گوٚو۔ مولائے کائنات چھِ دپان، لکل شیء صفوۃ وصفوۃ ھذا الکتاب حروف التہجی۔ دپان ہر کُنہِ چیٖزس چھُ خلاصہٕ۔ وَن حظ، ہر کُنہِ چیٖزس چھُ۔ ژٕ تھاو لگس یُکنُے نظر۔ یہِ لمحہ چھُے غنیمت۔ یاد کر، ییٚلہِ أسۍ سٲری ییٚمہِ دُنیا نیرو، اَسہِ ییٚلہِ پگاہ روزِ محشر کہِ دۄہ رب العالمین کھڑا کرِ، دپی ہے، ژےٚ بوزایتھ اکہِ لٹہِ کتاب اللہٕکۍ تعریف، خۄدایہِ سٕنٛدِ کتابہِ ہٕنٛدۍ تعریف اوسُکھ بوزان۔ بہٕ نہ حظ چھُسے پننہِ زبانہِ ونان کینٛہہ بہٕ کُس چھُس۔ اوے ونان شاہ ولایت دپان، Islam is not what Maulvis are doing, Islam is that what our Prophet has said. اسلام چھُنہٕ مولوی کیٛاہ چھُ ونان، اسلام چھُ فرمو کیٛاہ رسول اللہ۔ شاہ ولایت دپان، لکل شیء صفوۃ، ہر کُنہِ چیٖزس ہسا چھُ خلاصہٕ، ہر کُنہِ چیٖزس چھُ۔ یِتھ پٲٹھۍ انسان ییٚلہِ گرِ چھُ نیران، یِہوٚے چھُ مارچہِ پٮ۪ٹھ محنت کران، امہِ پتہٕ چھُ ییٚلہِ أمِس اکتوبر سیزن چھُ واتان، امہِ پتہٕ چھُ یہِ گژھان ہارویسٹ کرنہٕ خٲطرٕ۔ یہِ ہسا چھُ باغس منٛز میوٕ والان۔ أمِس چھُ دپان، ہے، ژٕ کیازِ چھُکھ یہِ کٲم کران؟ دپان، خلاصہٕ اوس میانہِ دوا کرنُک یِہوٚے، خلاصہٕ اوس میٲنۍ محنت کرنُک یِہوٚے۔ یِتھے پٲٹھۍ دپان شاہ ولایت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ فرماوان، لکل شیء صفوۃ، ہر کُنہِ چیٖزس چھُ خلاصہٕ آسان، ہر کُنہِ چیٖزس چھُ نچوڑ آسان۔ وصفوۃ ھذا الکتاب، دپان یتھ قرآن مجیدس تہِ نچوڑ، یتھ قرآن مجیدس تہِ نچوڑ۔ یِتھ پٲٹھۍ شاہ ولایتن فرموو، دوٚپُکھ، سارے قرآن مجیدُک معنی چھُ الحمد شریفس منٛز۔ کتھ منٛز؟ الحمد شریفُک معنی چھُ ایاک نعبد و ایاک نستعین۔ أتھۍ منٛز ہسا چھُ الحمد شریفُک۔ امہِ پتہٕ دوٚپیس، أتھۍ منٛز چھا؟ دوٚپُن، نہ، یہِ امیُک معنی چھُ، تہِ چھُ سورُے بٔرِتھ بسم اللہ الرحمن۔ پتہٕ دوٚپیس، وَن وَن سا، اتھ منٛز چھا بٔرِتھ؟ دوٚپُن، نہ، یہِ سورُے معنی چھُ بٔرِتھ بسم اللہ کِس باس منٛز۔ یہِ سورُے معنی چھُ بٔرِتھ بسم اللہ کِس باس منٛز۔ مےٚ پیوٚو بیٚیہِ یاد پنُن علمدارِ کشمیر رحمت اللہ، یُس دپان، الف گوٚو اللہ کُنُے اول تہٕ ٲخر زوال نہٕ تس۔ بے گوٚو محمد رسول اللہ صلی اللہ علیہ۔ اسہِ گوٚو سوال کھڑا کٔشیٖرِ منٛز جوانس، بُزرگس گوٚو سوال کھڑا، میٖمٕے گوٚو محمد تہٕ با کتہِ گوٚو؟ یہِ گوٚو نہ حظ کھڑا۔ مگر ییٚلہِ عربی نحوین پرٛژھو، عربی زانن والٮ۪ن پرٛژھو، عربی لینگویج والٮ۪ن پرٛژھو، عربی لٹریچر والٮ۪ن پرٛژھو، دپوس، اسہِ ووٚن علمدارن، بے ہسا گوٚو محمد عربی صلی اللہ علیہ وسلم۔ اسہِ تٔرۍ تو از سمجھ أمِس سُنٛد یہِ کنسپٹ کوٗتاہ چھُ ہاے۔ ظٲہِرن چھُنہٕ کُنہِ جایہِ سکوٗل گوٚمُت کینٛہہ، ظٲہِرن چھُس نہٕ وۄستادا کُنہِ جایہِ کینٛہہ۔ کمال چھُ چون میانہِ علمدارِ کشمیٖرا، ژےٚ کتہِ ٲسٕے نظر؟ نحوی دپان، یہِ با چھُ لگان واریاہن چیٖزن ہٕنٛدِ خٲطرٕ۔ با چھُ لگان واریاہن چیٖزن ہٕنٛدِ۔ اتھ منٛز چھُ اکھ چیٖز الصاق۔ الصاق گوٚو اتصال الشیء بشیء۔ اکھ چیٖز بیٚیِس چیٖزس سۭتۍ رلاوُن۔ اکھ چیٖز بیٚیِس چیٖزس سۭتۍ۔ اسا اتھ کیٛاہ واٹھ چھُ؟ اتھ کیٛاہ واٹھ چھُ رسول رحمت صلی اللہ علیہ وسلم؟ دپان یِتھے پٲٹھۍ ؤنِو بوٗزِو لُکو، یُس یہِ میسنجر چھُ آسان، یُس یہِ پرافٹ چھُ آسان، یہِ چھُ میسیج انان خدایس نِش، پتہٕ چھُ دِوان لُکن، یورٕ چھُ لُکن ہٕنٛز میسیج نِوان، پتہٕ چھُ دِوان خدایس، یہِ چھُ خدایس رلاوان لُکن سۭتۍ، لُکن رلاوان خدایس سۭتۍ۔ یہِ گوٚو اتصال الشیء بشیء، یِہوٚے گوٚو اکھ چیٖز بیٚیِس چیٖزس سۭتۍ رلاوُن۔ یی ووٚن علمدارن سۭتۍ، توے با گوٚو محمد رسول اللہ صلی اللہ علیہ۔ دٔپِو، أنۍہُکھ سٲری یِم نحوی، أنۍہُکھ سٲری یِم صرفی، یہِ ترٛٲیِو پایہِ نازن تل سٲنِس علمدارس، ییٚمِس نہٕ اُستاد اوس کٕہٕنۍ مگر نحو تہِ اوس زانان، ییٚمِس نہٕ اُستاد اوس کٕہٕنۍ تہٕ مگر صرف تہِ اوس۔ یِتھے پٲٹھۍ فرماوان شاہ ولایت حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم، دپان، خلاصہٕ چھُ قرآن مجیدُک حروف مقطعات منٛز۔ نچوڑ ہسا چھُ قرآن مجیدُک کتھ منٛز؟ یِمنٕے حروف مقطعاتن منٛز۔ بیٚیہِ پیٚیہِ مےٚ ونُن، حروف مقطعات گٔے تِم حروف یِم أسۍ الفابیٹن منٛز بیان چھِ کٔرمٕتۍ حضرت اللہ۔ یِتھ پٲٹھۍ قرآنن دوٚپ، حا میم، الف لام میم، الف لام میم صاد، الف لام را، یِم گٔے الفابیٹو منٛز چھِ یہِ تہِ۔ امہِ پتہٕ پٔکِو برونٛٹھ، امام طبرانی فرمان، دپان امام شعبی یِم کلمات کران روایت، دپان، ان للہ تعالی سرا فی کتبہ، دپان بے شک چھُ پروردگارن، بے شک چھُ، بہٕ چھُس قرآن مجیدس تشریح یوت وُنہِ کران۔ أسۍ یِمو پانے تُکُن کہِ از کۄس راتھ چھِ، یہِ کۭژاہ عظیٖم راتھ چھِ۔ امام شعبی فرماوان، دپان، ان للہ تعالی سرا، دپان، بے شک چھُ خدایہِ سٕنٛدۍ راز، بے شک چھُ خدایہِ سٕنٛدۍ، فی کتبہ، اتھ قرآن مجیدس منٛز سیکریسی، یُس نہٕ واضح کوٚرمُت چھُ حضرت اللہ۔ وان سرا فی القرآن، دپان اگر وۄنۍ تۄہہِ یِمے راز ژھانڈٕنۍ آسنو قرآن مجیدس منٛز، اگر تۄہہِ یِمے راز ژھانڈٕنۍ آسنو کتھ منٛز، تیٚلہِ کیٛاہ ژھٲنٛڈِو؟ دپان تِم ہسا گٔے حروف مقطعات۔ بیٚیہِ ؤنِو، تِم گٔے حروف مقطعات گٔے تِم حروف، یِم حروف مےٚ بیٚیہِ ووٚن، قرآن مجید چھُ بیان کران، بسم اللہ الرحمن الرحیم، حا میم۔ یِم چھِ زٕ حرف، یِہٕنٛز تشریح چھُ کران بہٕ بیان، یہِ بیان چھِ کران علماء مفسرین پننٮ۪ن تفسیرن۔ پٔکِو برونٛٹھ، امام ابو اللیث سمرقندی چھُ بیان کران، امام بیضاوی چھُ تفسیر بیضاویس منٛز بیان کران، دپان امہِ قولٕچ وضاحت گٔے یِہے، انہا اسرار بین اللہ، یہِ ہسا چھُ سِر۔ ؤنِو، یہِ ہسا چھُ، أسۍ کس تشریح کران؟ قرآن مجید کٮ۪ن حروفن، حا میم۔ اگر یِژٕے ہن سمجھ یی چھا کم؟ فاروق اعظم فرماوان رضی اللہ عنہ، دپان، اسہِ ٲسۍ 2.5 ؤری لگان قرآن مجیدٕچ اکھ آیت حضورن نِش تشریح بوزنس۔ کٔژ ؤری؟ 2.5 ؤری۔ ژٕ وٕچھ کۭتیاہ چھِ وٕنکیٚس چھِ ٹُڈے ورلڈ سینیریوس منٛز 1 لچھ تفسیر موجود۔ 1 لچھ تفسیر۔ امام ابو اللیث سمرقندی فرماوان، دپان، بوٗزِو سا، امام بیضاوی چھُ وضاحت کران، یُس اہل علم آسہِ، تٔمِس توٚر فِکرِ کہِ تفسیر بیضاوی کمہِ آیُک تفسیر چھُ۔ یِہوٚے دپان، انہا اسرار بین اللہ و رسولہ، یِم حروف مقطعات چھُ سِر، یہِ چھُ راز خدایس تہٕ رسول خدایس درمیان۔ صلی اللہ علیہ، بڑِ پڑھ حض درود، صلی اللہ علیہ۔ آز چھُنہ آمُت نِنہِ، قبرِ منٛز تہِ گژھِ یِہوٚے سوال۔ أتھۍ سوالس پٮ۪ٹھ گژھو انشاءاللہ أسۍ سٲری آزاد۔ قبرِ منٛز تہِ ونن، ما کنت تقول فی حق هذا الرجل، ژٕ کیٛاہ اوسُکھ ییٚمِس صاحبس متعلق ونان؟ أسۍ کیٛاہ ونو؟ أسۍ ییٚلہِ ناو ٲسۍ بوزان، أسۍ اوس نہٕ درود تہِ پھوران، أسۍ ٲسۍ سُہ تھاوان أنٛدرٕے۔ تۄہہِ چھا کتھ یِوان سمجھس؟ قبرِ منٛز تہِ گژھو آزاد امی درود سۭتۍ۔ کیٛاہ وۄنۍ ونان صاحب نعت؟ دپان، منکر و نکیر ہم سے جب سوال پوچھیں گے، منکر و نکیر ہم سے جب سوال پوچھیں گے، ہم درود پڑھ لیں گے، جو ہماری عادت ہے۔ دپان قبرِ منٛز تہِ ییٚلہِ أسۍ وننہٕ یی، ما کنت تقول فی حق هذا الرجل، أسۍ دپو ہے، اسہِ کیٛاہ چھُ ونان؟ تُہۍ پرٛژھِو أمۍ سٕے تاجدارس، أسۍ کۭتیاہ درود ٲسۍ أمِس پٮ۪ٹھ پران۔ یہِ گژھِ نا عاشق یُتھ آسُن۔ تہٕ پٔکِو برونٛٹھ، یِہوٚے دپان، یہِ ہسا چھُ سِر خدایس تہٕ رسول خدایس اسرار۔ سِر ہسا گوٚو قرآن مجیدس تہِ چھُ راز۔ دُنیہٕکۍ عالم چھِ وٕنکیٚس پتہٕ لٔگۍمٕتۍ، یِم چھِ حضوٗرن ہٕنٛدِس علمس شان گٹھاونٕچ کوٗشش کران۔ چھَنہٕ حض؟ اکھ دپان حضوٗرس اوس یُتُے علم، بیٛاکھ دپان حضوٗرس اوس یُتُے علم۔ ہتا مولویا، ذرا سوٗنٛچ زِ ہے، یہِ تہِ سوٗزِ ہے یُس یہِ حروف مقطعات، یہِ سِر چھُ خۄدایس تہٕ رسول خۄدایس درمیان۔ ییٚمِس یہِ راز آسہِ، ییٚمِس رۄب دپہِ، "الرحمن علم القرآن"، ژٕ چھُکھا دپان قرآن مجیدس منٛز تہِ چھُ کینٛہہ کھٔٹِتھ یہِ نہٕ حضوٗرس آو پرناونہٕ؟ چٲنِس علمس کوٗتاہ افسوس چھُ وٕنکیٚس، ژٕ چھُکھ أمِس حضوٗرن ہٕنٛدِس علمس وٕنکیٚس تہِ ٹارگیٹ کران۔ پاک صٲب برونٛٹھ امام محمد بن علی الترمذی چھُ مروی، یِہوٚے چھُ بیان کران، دپان، "ان اللہ تعالی اودع جمیع ما فی تلک السور من الاحکام"۔ پروردگارن ہسا کٔرۍ سٲری حکم جمع قرآن مجیدس منٛز۔ پروردگارن کٔرۍ سٲری حکم جمع کتھ منٛز؟ بہٕ چھُس وُنہِ صرف ونان حامیم کیٛاہ گوٚو۔ سمجھو یہِ کتھ، یہِ حامیم کیٛاہ گوٚو؟ اکھ درد ہٮ۪تھ چھُ سُہ۔ ییٚلہِ نہٕ آز تہِ سمجھو، ییٚلہِ نہٕ آز تہِ سمجھن سٲنۍ جوان، پتہٕ کر سمجھن؟ ییٚلہِ نہٕ آز تہِ یہِ بُزرگ سمجھِ ہے، یوٗت کال ووت بوزان، واز بوزان، یوٗت کال ووت یہِ شبِ برات اَسہِ تہِ فضیلت بوزان، اَسہِ سوٗنٛچا زانٛہہ یہِ حامیم کیٛاہ گوٚو؟ اَسہِ سوٗنٛچا زانٛہہ یہِ الف لام میم کیٛاہ گوٚو؟ اَسہِ سوٗنٛچا زانٛہہ یہِ قرآن مجید کیٛاہ چھُ؟ اَسہِ اَتھ قرآن مجیدس وٕنکیٚس طاقچس پٮ۪ٹھ جاے دِژ۔ اَسہِ درسگاہن منٛز خٲلی قرات کوٚر قرآن مجیدُک، زانٛہہ دوٚپ نہٕ قرآن مجیدُک معنی سمجھاوہوکھ طالب علم۔ یہِ کٔر نہٕ زانٛہہ تہِ اَسہِ کوٗشش۔ بوز سا، امام محمد بن علی ترمذی دپان، سٲری احکام کٔرۍ جمع پروردگارن قرآن مجیدس منٛز، چھُنا؟ ہر کُنہِ احکام، ہر کانٛہہ حکم چھُ قرآن مجیدس منٛز موجود۔ وۄنۍ اَسہِ یِیا أتھۍ، نہ یِیا أتھۍ، یہِ پرٛژھو امام العالمس، امام اعظم ابو حنیفہ رضی اللہ عنہ۔ دپوس، ژےٚ کِتھ آوُے یِتھ پٲٹھۍ أتھۍ یِم احکام مسٲیِل کِتھ پٲٹھۍ آیہِ أتھۍ؟ دوٚپُن، بہٕ اوسُس ترٛیٚیہِ لٹہِ کران گردان قرآن مجیدس أکِس مسلس پٮ۪ٹھ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ اوس سون امام کران گردان أکِس مسلس پٮ۪ٹھ۔ آز چھُ 2 رۄپین ہُنٛد مولوی، دۄن کِتابن ہُنٛد مصنف بنان، سُہ دپان، یہِ اوس نہٕ کِہیٖنۍ۔ أمِس چھُنہٕ پَیی، یہِ کُس شان وول امام اعظم ابو حنیفہ اوس رضی اللہ عنہ۔ ییٚمِس ژوٗنٛٹھ یی نٮ۪برٕ لگاونہٕ، أنٛدرٕ چھُ صاحب امام بِہِتھ۔ أنٛدرٕ چھُ امام بِہِتھ، أمِس یی نٮ۪برٕ لگاونہٕ کیٛاہ؟ یہِ کرِ ژوٗنٛٹھِس کھانٛٹ، اِشارٕ ہاوِ ژوٗنٛٹھِ سۭتۍ، اور اَمی ژوٗنٛٹھِ سۭتۍ ترِ فِکرِ أمِس خاتوٗن تہِ مسلُک حل کیٛاہ چھُ۔ اگر آز کرور بٔدۍ مولوی کرہوکھ جمع، دپوکھ، ہے تلہٕ سا، اتھ مسلس ؤنۍتو جواب، ژوٗنٛٹھ لایہِ کانٛہہ سیوٚدُے نٮ۪برٕ اندر، اتھ کرو کھاش، یورٕ ہاے أنٛدرِم حصہٕ، یہِ کیٛاہ گوٚو؟ دپہِ، یہِ کیٛاہ چھُ، یہِ چھُ گوٚمُت یا ہُہ ڈلیومُت، نتہٕ چھُ یہِ ڈلیومُت، نعوذ باللہ۔ مگر امام سٕنٛز فقاہت کۭژاہ ٲس، یُس ژوٗنٛٹھِس کھاش کرِ اور أنٛدرِم حصہٕ ہاونہٕ سۭتۍ اکھ مسلہٕ حل کرِ۔ أمۍ سٕنٛز علمی بصیرت کۭژاہ آسہِ۔ ییٚمِس یہِ ترِ فِکرِ، یُس سلیمان پیغمبر سٕنٛز سۄ ریٚے، یۄس بۄنہٕ کنہِ ٲس، یہِ ہسا ٲس مونث۔ کیٛاہ؟ یہِ ترٮ۪س فِکرِ قرآنِ مجیٖد سۭتۍ، یہِ کوٗتاہ ذہیٖن آسہِ، یہِ کوٗتاہ افقہ آسہِ، یہِ کوٗتاہ فقیٖہ آسہِ۔ تہٕ بہرحال، اَمہِ پتہٕ فرماوان امام محمد بن علی ترمذی دپان، "والقصص فی الحروف التی ذکرها فی اول السورة ولا یعرف ذلک الا نبی۔" دپان، اَمہِ پتہٕ ہسا چھِ قصہٕ کینٛہہ کٔرمٕتۍ رب العالمینن بیان، کینٛہہ راز کٔرمٕتۍ بیان پروردگارن، یِم ہسا کٔرِن قرآنِ مجیٖد کٮ۪ن یِمنٕے حروفِ مقطعاتن منٛز۔ یہِ ہسا کٔرِن یِمنٕے حروفِ، یہِ چھُ تھوڑا بہت علمی موازنس پٮ۪ٹھ یہِ بیان رژھ کھنٛڈ، اگر تُہۍ بور گٔژھِو، مےٚ دیٖزیو معٲفی۔ تاکہِ سمجھ یِیِو کانٛہہ کَتھ۔ ہُہ تہِ بوٗزِو تُہۍ فضیلت، سُہ آسہِ تۄہہِ بوٗزمُت بے شُمار لٹہِ۔ آز گوٚو غروبِ آفتاب، اللہ تعالیٰ چھُ آسمٲنی دُنیاہن پٮ۪ٹھ نزول تھاوان۔ اَتہِ چھُ آلو دِوان، ہے، کُس حظ چھُ بٮ۪مار، آز کرس بٮ۪مارٮ۪ن شفا۔ کُس حظ چھُ قرض دار، آز کرس قرضس ادا۔ ییٚمِس یۄس پریشٲنی، تس چھُ کران آز حل۔ آز گوٚو غروبِ آفتاب پٮ۪ٹھے پروردگار سُنٛد نزولِ رحمت خصوصی۔ مگر سۭتۍ چھُنا یہِ تہِ سمجھُن کہِ قرآنِ مجیدٕچ آیت چھِ کیٛاہ ونان۔ اَمہِ پتہٕ بوٗزِو سا دپان، "ولا یعرف ذلک الا نبی۔" یہِ سِر نہ سا زانہِ کٕہٕنۍ۔ یہِ سِر نہ سا زانہِ، یہِ ہسا زانہِ خۄدا تہٕ بیٚیہِ زانہِ خۄدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ او ولی، یا زانہِ ولی، یا زانہِ۔ دپوس، اسہِ ون سا امام محمد بن علی ترمذی، ژٕ آوُکھ علمدارس برونٛٹھ۔ ژےٚ نہ حض اوسُن سُہ علمدار وُچھمُت کینٛہہ، ییٚمۍ دوٚپ سورُے علم چھُ الف لام۔ اگر کٲشرِس اعتراض گژھی، دپی ژےٚ کتہِ لگی پتہ؟ دٔپزٮ۪س مےٚ ما ووٚن ییٚمِس مفسرس پرٛژھا، یہِ مفسر چھُے برونٛٹھٕے آمُت، ییٚمۍ ترمذی تہِ لیچھی، یتھ ترمذیس متعلق پانے فرماوان، دوٚپُن، من کان بیت ترمذی کان نبی فی البیت۔ یہنٛدِس گرس منٛز ترمذی شریف، تہنٛدِس گرس منٛز چھِ سیوٚد رسول رحمت صلی اللہ علیہ وسلم۔ یہنٛدِس گرس منٛز ترمذی، تہنٛدِس گرس منٛز چھِ سیوٚد سیوٚد رسول صلی اللہ۔ کیازِ اتہِ چھِ خصائص، وصائف، جمال، جلال، کمال، پکُن، بِہُن، وۄتھُن، کھیوٚن، چیوٚن، ہر کانٛہہ ادائے مبارک بیان کوٚرمُت امام ترمذی۔ یعنی رنگ کیُتھ اوس رسول رحمت صلی اللہ علیہ وسلم۔ زُلف کِتھۍ ٲسۍ رسول رحمتس، قدِ مبارک کیُتھ اوس رسول رحمتس، بینی مبارک کِژھ ٲس رسول رحمتس، گوشے مبارک کِتھۍ ٲسۍ رسول رحمتس، بوے مبارک کِتھۍ ٲسۍ رسول رحمتس۔ ژٕ چھُکھا یِہوٚے دپان، یہِ گوٚو علم، یہِ ژٕ آز چھُکھ ونان؟ یہِ تہِ نٔوۍ صحابو ترٛوو یلہٕ کینٛہہ۔ دوٚپُکھ حضور علیہ الصلوۃ والسلامس کۭتیاہ مویہِ مقدس ٲسۍ سفید، کۭتیاہ ٲسۍ سیاہ۔ کۭتیاہ مویہِ مقدس ٲسۍ سفید، یہِ تہِ کوٚر بیان صحابہ کرام۔ ژٕ وٕچھ عاشق کیٛاہ ٲسۍ رسول رحمتس۔ تہٕ بوز وۄنۍ، امام معمولی ترمذی چھُ دپان، بوز سا، یہِ ہسا چھُ زانان یِم سِر اکھ خدا، بیٚیہِ خدایہِ سُنٛد صلی اللہ علیہ، بیٚیہِ بوزناوان ولی۔ بیٚیہِ چھُ پتہ آسان کس؟ خدایہِ سٕنٛدِس ٹٲٹھِس بندس۔ بیٚیہِ کٔمِس چھُ آسان پتہ؟ دپان، ثم بین ذلک فی جمیع الصور لیفقہ الناس۔ دپان، یِمنٕے یوت چھُو نہٕ خبر آسان امیُک معنی، امیُک معنی چھُ لُکو منٛز تٔمِس تہِ پتہ آسان، ییٚمِس خدایہِ سُنٛد ولی ونہِ امیُک معنی۔ ییٚمِس خدایہِ سُنٛد ولی ونہِ امیُک۔ ژٕ پرٛژھ تیٚلہِ پننِسٕے امامس، امام اعظم ابو حنیفہ، دپُس، ژےٚ چھُتھ اتھ معنی لیوٚکھمُت؟ دوٚپُن، مےٚ تہِ توٚر فکرِ۔ دوٚپُن، الف گوٚو اللہ، وَن حض، الف گوٚو، لام گوٚو جبریل امین، میم گوٚو محمد عربی صلی اللہ علیہ وسلم۔ دوٚپُس، پتہٕ کیٛاہ چھُ دپان؟ دپان، واللہ اعلم، بہتر زانہِ خدایی، بہتر زانہِ رسول رحمتٕے۔ مگر میٲنۍ فقہی بصارت تہٕ قرآن مجیدُک یوٗت ورتاو چھُ مےٚ ونان کہِ یِہُنٛد معنی ہسا چھُ یِہوٚے۔ توے گوٚو، ییٚمِس یہِ ولی علم دی، تٔمِس چھُ یہِ فکرِ۔ ژےٚ گژھی سوال کھڑا جوانس، ژےٚ دپی صُبحن کیٛاہ دپی، از اوسُے آمُت نوٚوُے گُستام۔ تٔمۍ دوٚپ، نے حروف مقطعاتن تہِ اوسُے معنی زانان اکھ خدایہِ سُنٛد ولی، یہِ کتہِ چھُ پتہ؟ وَن حض، قرآن مجید دپان، یہِ چھنہٕ کٲنٛسی پتہ کُس کتہِ تھس مرِ، یہِ چھنہٕ کٲنٛسی پتہ کُس مرِ نیک، یہِ چھنہٕ کٲنٛسی پتہ کُس مرِ بد۔ ییٚلہِ قرآن مجیدس نظر دِمو، تیٚلہِ پیٚیہِ کھولُن اسہِ قرآن مجیدٕچ یہِ آیت۔ ییٚلہِ خواجہ خضر علیہ السلام چھُ پکان، سۭتۍ چھُس حضرت موسیٰ علیہ السلام۔ یہِ چھُ سا سۭتۍ۔ پتہٕ کیٛاہ کوٚر خواجہ خضر علیہ السلام؟ اتہِ اوس بچہٕ ہنا اکھ، یِہوٚے اوس خوٗبصوٗرت۔ أمۍ خدایہِ سٕنٛدۍ بندن، أمۍ ولی خداین تُج أمِس گردن مروڑنس، یِہوٚے کوٚرُن ییٚمہِ دُنیا۔ یِہوٚے جوان کوٚرُن۔ موسیٰ علیہ السلامن دوٚپُس، خواجہ خضر، یہِ کیٛاہ کوٚرُتھ؟ یہِ خوٗبصوٗرت جوان اوس، یہِ نُندٕ بون جوان اوس۔ ہتہٕ حض، أمِس کیٛاہ قصوٗر اوس؟ یہِ اوس گِنٛدان یِمن شُرٮ۪ن سۭتۍ، ژےٚ کیٛازِ کوٚرُتھ؟ سوال چھُنہٕ حض؟ وَنہٕ حض، قرآن مجید چھُ دپان، کٕہٕنۍ زانہِ نہٕ یہِ علم۔ مازاد ثم غدا، پگاہ کیٛاہ آسہِ؟ کُس آسہِ نیک تہٕ کُس آسہِ؟ حتیٰ کہ حدیثٕکۍ الفاظ چھِ، بچن متعلق تہِ مہٕ ؤنِو کینٛہہ۔ کٲنٛسہِ متعلق تہِ مہٕ ؤنِو۔ خاموش ٲسِو روزان، تُہۍ کیٛاہ ہیٚکِو ؤنِتھ؟ یہِ کوٚر بیان حضرت محمد عربی۔ مگر خواجہ خضرس کتہِ گٔے پتہ؟ یہِ ہسا آسہِ پگاہ، یہِ کرِ پننِس مٲلِس ماجہِ تہِ ورفتار کفرس منٛز۔ گوٚو خواجہ خضرس چھُ یہِ علم۔ وَن حض، خواجہ خضرس چھُ یہِ علم، یہِ أمِس عطا کوٚرمُت چھُ حضرت اللہ۔ ژٕ ؤنۍزٮ۪س یورٕ، دٔپۍزٮ۪س، اگر نہٕ سِر کٲنٛسی چھِ پتہ، صبحُک علم کٲنٛسی چھِ پتہ، غٲبُک علم کٲنٛسی چھِ خبر، خواجہ خضر۔ خضرس کتہِ لٔج پتہ؟ وقتُک نبی موسیٰ علیہ السلام چھُ أمِس دپان، ہے، یہِ کیٛاہ کوٚر؟ أمۍ دوٚپُس، موسیٰ، یہِ مےٚ چھِ پتہ، إني أعلم منك ما لا تعلم وإنك تعلم مني ما لا أعلم۔ یہِ بہٕ چھُس زانان، تہِ چھُکھ نہٕ ژٕ زانان کینٛہہ، یہِ ژٕ چھُکھ زانان، تہِ چھُس نہٕ بہٕ زانان۔ یہِ چھُ تِموٕے اہلِ کتابو منٛز، یہِ چھُ تِموٕے علمِ لدنی والیو منٛز، یِمن اللہ تعالیٰ ہمیشہِ کمال چھُ عطا کران۔ یِمن دِل تہِ چھُ وسیع آسان، ذہن تہِ چھُ وسیع آسان، یِمن لوح محفوظس پٮ۪ٹھ برابر نظر چھِ۔ پرٛژھیو مولائے رومس رحمت اللہ، دوٚپُس، یِم کِتھ چھِ آسان؟ دپان، بندگانِ خاص علام الغیوب واحذروهم هم جواسیس القلوب۔ دپان، خداے سٕنٛدۍ بندٕ یِم آسان چھِ، یِم چھِ دِلٕکۍ جاسوٗس آسان۔ یِم چھِ دِلٕکۍ جاسوٗس۔ اگر عٲلمس نِش گژھان ٲسِو، زیٚوِ ٲسۍزیو رٲچھ کران۔ ییٚلہِ صاحبِ ولایتس نِش گژھان ٲسِو، دِلس ٲسۍزیو رٲچھ کران۔ کیازِ أمِس چھُ دِلس پٮ۪ٹھ کیٛاہ آسان؟ تہٕ پاک صٲب روڈ امہِ پتہٕ فرماوان، بوٗزِو سا، یُتُے یوت نہٕ کینٛہہ، دپان، أمِس یہِ آسہِ، تٔمِس ہسا چھِ یِم عطا امہِ منٛز کران۔ پٔکِو سا برونٛٹھ، امہِ پتہٕ فرمان رئیس المفسرین عبداللہ ابن عباس رضی اللہ عنہ۔ یہِ ہسا چھُ سُہ عبداللہ ابن عباس یُس فقیہ قرآن اوس، ییٚمِس قرآن مجید فہمُک دعا دیُت رسول رحمت صلی اللہ علیہ وسلم۔ دپان عبداللہ ابن عباس، أنا من الراسخين في العلم وأنا ممن يعلم تأويله۔ دپان ہتا تور کوٚت چھُ گژھان، ژٕ چھُکھا دپان حضورس چھا امیُک علم؟ مےٚ وَن، عبداللہ ابن عباس تہِ چھُ زانان امیُک معنی کیٛاہ چھُ۔ عبداللہ ابن عباس تہِ چھُ زانان امیُک، ییٚمِس فہمِ قرآنُک دعا دی رسول رحمت صلی اللہ علیہ وسلم، سُہ آسہِ زانان امیُک علم۔ یُس وۄنۍ پانے آسہِ علومن ہُنٛد سرچشمہ، ییٚمِس نِش تمام علم نیرن، یہِ کوٗتاہ کمال وول پیغمبر آسہِ، حضرت محمد عربی۔ بس اوٚتُے تام کرٕ بہٕ اتھ آیس تشریح، امہِ پتہٕ یِمو أسۍ یِمن احادیثن کُن یُس فضیلت از یتھ شبس منٛز چھُ۔ مختصر جامع کلمہ۔ جامع ترمذی کے حوالہ، سنن ابن ماجہ کے حوالہ، مسند احمد بن حنبل کے حوالہ، تفسیر روح المعانی تہِ چھِ روایت انان، تفسیر خازن تہِ چھِ انان، الدر المنثور فی تفسیر المأثور امام جلال الدین سیوطی تہِ چھِ روایت انان۔ کیٛاہ چھُ انان روایت؟ دپان، بوٗزِو لُکو، یتھ رٲژ منٛز تُہۍ وٕنکیٚس جمع چھِو، اتھ کۭژاہ عظمت دِژ حضرت اللہ۔ دپان، عن عائشہ، روایت کران ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ عنہا۔ دپان، قالت فقدت رسول الله صلى الله عليه ذات ليلة فإذا هو بالبقيع۔ دپان، اکہِ دۄہ ہسا آو رسول رحمت صلی اللہ علیہ وسلم میٲنِس حجرِ مبارکس منٛز۔ امہِ پتہٕ ہسا وُچھ مےٚ حضور علیہ الصلوۃ والسلام مزارِ بقیعس منٛز۔ کتھ منٛز وُچھو؟ اتھ چھِ حدیثی الفاظ یِمے۔ امہِ پتہٕ فرماوان ام المؤمنین، دپان، رافع يديه، یِمو ٲسۍ دستِ مبارک تھوٚد تُلمٕتۍ۔ یِمو ٲسۍ دستِ مبارک، ٲسۍ کتہِ؟ مزارِ بقیعس منٛز۔ کر حض؟ أزچہِ رٲژ منٛز۔ أزچہِ رٲژ منٛز ٲسۍ رسول رحمت صلی اللہ علیہ وسلم مزارِ، رافع يديه، یِمو ٲسۍ دستِ مبارک تھوٚد۔ ییٚلہِ ژٕ تہٕ بہٕ دستِ مبارک تھوٚد تُلو، اتھٕ تھوٚد تُلو، دپان، ہے، اتھ ہسا پتھر، یہِ ہسا چھُے قبرستان۔ یہِ ہسا چھُ کیٛاہ؟ أمِس دٔپۍزِ ام المؤمنین عائشہ صدیقہ ہے روایت کران۔ 28 حدیثن کتابن منٛز چھُ یہِ حدیث موجود۔ ام المؤمنین عائشہ صدیقہ فرماوان، مےٚ ہسا وُچھ پنُن غمخوار محمد عربی صلی اللہ علیہ وسلم مزارِ بقیعس منٛز۔ اکھ گوٚو وُچھُن، بیٚیہِ دپان رافع يديه، یِمو ٲسۍ پنٕنۍ دستِ مبارک تھوٚد تُلمٕتۍ۔ یِمو ٲسۍ پنٕنۍ دستِ مبارک تھوٚد۔ کمال چھُ ٹاٹھہِ پیغمبرا صلی اللہ علیہ وسلم، کیٛاہ سون زُو قربان، دستِ مبارک تُلِتھ قبرستانس منٛز تھوٚد۔ سند تھٲوٕتھ اسہِ، اگر أسۍ تہِ تُلو اتھٕ تھوٚد، یہِ ہسا چھُ سنت رسول اکرم۔ امہِ پتہٕ فرمان، إلى السماء، وہ آسمانس کُن اوس، رافع يديه إلى السماء۔ دپان تیٖتۍ ٲسۍ دستِ مبارک تھوٚد تُلمٕتۍ رسول رحمت صلی اللہ علیہ وسلم، الی السماء، آسمان چہِ بلندی کُن اوس حضور علیہ الصلوۃ والسلام دستِ مبارک تُلمٕتۍ۔ تۄہہِ چھا کتھ یِوان سمجھ؟ کیازِ حضور ٲسۍ نہٕ دُعا وِزِ پنٕنۍ دستِ مبارک یِتھ پٲٹھۍ تھاوان، تِم ٲسۍ دستِ مبارک بلند کران۔ یِتھے پٲٹھۍ ٲسۍ بلند کٔرمٕتۍ رسول رحمتو صلی اللہ علیہ وسلم۔ أسۍ چھِنہ آز، أسۍ ییٚلہِ دُعا تہِ منٛگو، أسۍ چھِ تھاوان أنٛدری اَتھٕ یِتھ پٲٹھۍ، دَپان بیٛاکھ گژھِ نہٕ وٕچھُن کینٛہہ، أسۍ چھِ منٛدچھان۔ مگر حضور علیہ الصلوۃ والسلام ٲسۍ دستِ مبارک تھوٚد تُلان۔ اَمہِ پتہٕ فرماوان ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ عنہا، دَپان، فقال اکنت تخافین ان یحیف اللہ علیک ورسولہ۔ دَپان حضور علیہ الصلوۃ والسلام آے واپس۔ اَمہِ پتہٕ فرمووُکھ، عائشہ، ژےٚ چھُیا گُمان ژےٚ سۭتۍ کرِ زیادتی خدا تہٕ خدایہِ سُنٛد صلی اللہ علیہ وسلم؟ یہِ چھِ یہِ روایت اَمی آیہِ۔ یۄس اَسہِ بیٛاکھ ڈِٹیل سان روایت چھِ، سۄ چھِ بدل بیٛاکھ حدیث مبارک، سُہ کرو پیش۔ اَمہِ پتہٕ فرمان، قالت ظننت انک آتیت بعض نسائک۔ ٹاٹھہِ محبوب صلی اللہ علیہ وسلم، مےٚ حض گوٚو گُمان، مےٚ دوٚپ، تُہۍ ما گٔیوٕ بیٚیِس کٲنٛسہِ گرٕ واجنہِ نِش؟ تُہۍ ما گٔیوٕ بیٚیِس کٲنٛسہِ؟ یورٕ فرماوان چھُس رسول اللہ صلی اللہ علیہ وسلم فرمان، فقال ان اللہ ینزل لیلۃ النصف من شعبان الی السماء الدنیا۔ فرمووُس، عائشہ، بہٕ اوسُس اوے درٛامُت، ژےٚ چھے نا خبر، اللہ تعالیٰ چھُ آز نٲزِل گژھان آسمٲنی دُنیاہَس پٮ۪ٹھ پننہِ قۄدرت حساب۔ پننہِ قۄدرت، یِتھ پٲٹھۍ تٔمِس شان چھِ، یِتھ پٲٹھۍ تٔمِس شوٗبہِ، تِتھ پٲٹھۍ چھُ آسمٲنی دُنیاہَن پٮ۪ٹھ نزول تھاوان حضرت اللہ۔ اَمہِ پتہٕ کیٛاہ چھُ کران؟ الی السماء الدنیا فیغفر لأکثر من عدد شعر غنم کلب۔ بنی کلب چٮ۪ن ژھاولٮ۪ن برابر ہسا چھُ از گۄناہ گارن مغفرت کران حضرت اللہ۔ یِمن ٲسۍ اَمہِ موٗجوٗب اِشارٕ دیُت رسول رحمتو صلی اللہ علیہ وسلمو، کیازِ یِمن ٲس ساروی کھۄتہٕ زیادٕ ژھاوٕج آسان۔ توے دیُت رسول اللہ صلی اللہ علیہ وسلمو یِہُنٛدُے حوالہٕ۔ پٔکِو برونٛٹھ، حدیث نمبر چھُ اَمی آیہِ۔ اَمیُک روایت چھِ کران ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ عنہا۔ دپان، دخل علی رسول اللہ۔ دٲخل ہسا گوٚو اَسہِ نِش رسول رحمت صلی اللہ علیہ وسلم۔ یہِ کۄس وَنان؟ حضرت عائشہ رضی اللہ عنہا۔ دپان، فوضع له ثوبیہ ثم لم یستطع ان قام فلبسہما فاخذتنی غیرۃ شدید۔ دپان، ؤلِتھ اوس ژادرِ مبارک۔ مگر ییٚلہِ حضور درٛاے صلی اللہ علیہ وسلم، اَسہِ گوٚو سٮ۪ٹھاہ غٲرت۔ اَسہِ دوٚپ، حضوٗرو کیٛازِ نیوٗ تشریٖف صلی اللہ علیہ؟ یِمن تہِ اوس نا محبت۔ یوٗتاہ اَسہِ چھُ آز حضوٗرو فرمووُس، یُس پٔزۍ پٲٹھۍ میون عاشق آسہِ، اگر سورُے پیٚیَس، سورُے پیٚیَس بٲگراوُن، خۄداے سٕنٛدِ وَتہِ منٛز اَکہِ دیٖدار خٲطرٕ میانہِ، میون عاشق کَرِ برابر۔ تٔمِس کَتہِ گژھِ یہِ برداشت کہِ اگر أمۍ سٕنٛدِس حضوٗرس سُنٛد کانٛہہ علمس اعتراض؟ تٔمِس کَتہِ گژھِ یہِ برداشت اگر أمۍ سٕنٛدِس دروٗدس وۄنۍ کانٛہہ ہے ہُتھ یہِ؟ گژھِ ہا سا برداشت؟ یُس پٔزۍ پٲٹھۍ عاشق آسہِ، عاشق یُس آسہِ پزے، تٔمِس چھِ دِلس ہمیشہِ گرٛٮ۪کھ آسان رسول رحمت منٛز عشق۔ سُہ چھُنہٕ منافقن ہٕنٛدۍ پٲٹھۍ زبانہِ دَپہِ اکھ کتھ، دِلہٕ وَنہِ بیٛاکھ کتھ۔ وَإِذَا لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا۔ رۄب دَپان، ییٚلہِ یِم ایٖمان والٮ۪ن چھِ سمکھان، دَپان چھِکھ، گوٚو اَسہِ تہِ اوٚن ایٖمان تۄہہِ ہیوٗ۔ یِتھ پٲٹھۍ تۄہہِ اوٚنوٕ ایٖمان، تِتھَے پٲٹھۍ اوٚن اَسہِ تہِ۔ وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ، اللہ تعالیٰ دَپان، ییٚلہِ یِم شیطانن چھِ رَلان، کٕمَن حض؟ ییٚلہِ یِم شیطانن سۭتۍ چھِ رَلان، منافقن سۭتۍ چھِ رَلان، یِم کیٛاہ چھِ دَپان؟ قَالُوا إِنَّا مَعَكُمْ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ۔ ہے، أسۍ ہسا چھِ تۄہی سۭتۍ، ہُمن چھِ أسۍ صرف کران مذاق۔ ہُمن چھِ أسۍ صرف کران کیٛاہ؟ مگر رب العالمین دپان، اللہ یستہزئ بہم ویمدہم۔ ژٕ کیٛاہ مذاق کرکھ أمِس ایمان وٲلِس؟ ژےٚ کرے بہٕ اَمہِ کھۄتہٕ زیادٕ تمسخر۔ ژےٚ کرے بہٕ اَمہِ کھۄتہٕ زیادٕ۔ یہِ شان آسہِ خۄداے سٕنٛز۔ أسۍ ہٮ۪کو نہٕ اَتھس مذاقُک لفظ استعمال کٔرِتھ۔ بوز۔ ام المؤمنین فرمان، فأخذتنی غیرة شدیدة، ظننت أنه یأتی بعض صاحباتی، فخرجت أتبعه فأدرکته بالبقیع۔ عائشہ صدیقہ فرماوان، بہٕ درٛایس جلدی جلدی، مےٚ دوٚپ، رسول رحمت کیٛازِ درٛاو صلی اللہ علیہ؟ دوٚپ، بہٕ درٛایس جلدی جلدی، مےٚ دوٚپ، اما حضور کوٚت گٔے صلی اللہ علیہ وسلم؟ دوٚپ، فإذا هو بالبقیع، مےٚ ہسا وُچھ حضور مزارِ بقیعس منٛز۔ کتہِ وُچھو؟ کر حض؟ ژےٚ چھُنہٕ دۄہلہِ تہِ گژھنُے۔ ژےٚ چھُ یوٗت ہٲبتھ، ژےٚ چھُنہٕ دۄہلہِ تہِ گژھنُے۔ حضور علیہ الصلوۃ والسلام چھُ راتھ کیُتھ تہِ تشریف نِوان۔ وۄنۍ گوٚو شان تِہنٛز، تِم گٔیے مغفرت کرناونہِ تِمن۔ تِم گٔیے تِہنٛدِ جنتُک اعلیٰ درجات۔ بہٕ زن کرٕ ہا سوال اکھ اتہِ تھس تۄہہِ۔ یہِ سوال تھٲیزیو ذہنس منٛز۔ ییٚلہِ تۄہہِ کانٛہہ ونان آسہِ، دَپہِ ہے، حضور کِتھ پٲٹھۍ أنۍ آز مجلس منٛز تشریف؟ أسۍ چھِنہٕ حض دَپان، ہے، حضور أنۍ یَتھ تشریف، صلی اللہ علیہ وسلم۔ حضور چھُ اَسہِ وٕچھان، حضور چھُ زانان۔ اَسہِ چھِنہ اعتراض کَتھ کَتھِ پٮ۪ٹھ گژھان۔ جوان گژھن ہمیشہِ یہِ چھِ سمجھنٕچ کوٗشِش کران۔ Try to grasp these questions. Try to grasp these answers. تاکہِ یہِ گژھِ نہٕ بادر گژھُن کینٛہہ، یہِ گژھِ نہٕ ہیزِٹیٹ گژھُن کینٛہہ، یہِ گژھِ نہٕ اَنیبل بنُن کینٛہہ، یہِ گژھِ نہٕ اَن آنسٲرڈ بنُن کینٛہہ۔ یہِ گژھِ ہمیشہِ سون حنفی جوان پختہٕ عقیٖدٕ یہِ تھاوُن کہِ نہ، یِتھ پٲٹھۍ حضور صلی اللہ علیہ وسلم تَمہِ دۄہ، یِتھ پٲٹھۍ چھُ آز سون حال تہِ وٕچھان۔ کِتھ پٲٹھۍ بوز؟ اللہ نے مصطفیٰ کو ایسا بنا دیا ہے، رہتے ہیں مدینے میں، زمانے کی خبر ہے۔ سُہ ہسا چھُ روزان مدیٖنہ پاکس منٛز، مگر زمانٕچ چھَس خبر، مگر زمانٕچ چھَس۔ دَپٮ۪کھ، یہِ کِتھ پٲٹھۍ؟ بوز، بہٕ زن کرے ژےٚ سوال، وَن سا، یِم حضور علیہ الصلوۃ والسلام یِم دُنیاہس پٮ۪ٹھ یہِ اوس تشریف فرما، یِم صحابہٕ صٲب اَمہِ برونٛٹھٕے درٛاے، یِم ایمان وٲلۍ اَمہِ برونٛٹھٕے درٛاے، یِمو اسلام اوٚن، تِمن تہِ ٲسۍ نا ترٛےٚ سوال گژھان قبرِ منٛز؟ ہے، گژھان ٲسۍ حض کِنہٕ کِہیٖنۍ؟ یہِ چھا تَمہِ پتہٕ قانوٗن کِنہٕ یہِ چھُ تَمہِ برونٛٹھ تہِ قانوٗن؟ تِمن تہِ کٔژ سوال ٲسۍ گژھان؟ تِمن کیٛاہ ٲسۍ ونان تَمہِ گٔڑِ؟ ما كنت تقول في حق هذا الرجل۔ ہے، تُہۍ کیٛاہ ٲسِو ییٚمِس شخصس مُتعلق ونان؟ سُہ کتہِ اوس؟ ہے، وَن حض، ظٲہری دُنیاہس منٛز تشریف اوس فرماوان ییٚتہِ، یِتھ پٲٹھۍ حضور صلی اللہ علیہ وسلم تشریف توٚت نِوان، یِتھ پٲٹھۍ چھُ حضور آز تہِ تشریف واران۔ ییٚمِس یژھن، امام جلال الدین سیوطی فرمان، مےٚ کٔر بے شمار لٹہِ سیوٚدُے دیٖدن زیارت رسول رحمت صلی اللہ۔ 200 لٹہِ کٔرٕم خوابس منٛز، یُس جلیل القدر مفسر۔ پتہٕ گوٚو راتہٕ مۄغلس یی نہٕ أتھۍ، تتھ کیٛاہ کرکھ ژٕ تہٕ بہٕ؟ اگر بچس دِمو ژوٗنٛٹھ، ونہس سُہ روزِ موجود؟ بچہ چھُ بچے، عاشق چھُ عاشقٕے۔ ییٚمۍ یہِ پان گولمُت چھُ آسان، تٔمِس چھِ پٔزۍ پٲٹھۍ زیارت آسان رسول رحمت۔ سُہ چھُ پٔزۍ پٲٹھۍ روٗح انور وٕچھان، تٔمِس چھِ پٔزۍ پٲٹھۍ دیٖدن تہِ رسول رحمت نظرِ گژھان۔ پتہٕ چھِ جاہلانہٕ کانٛہہ۔ اگر بہٕ دپے، بہٕ دپہٕ أمِس تہِ حضوٗرو فرموو، ییٚمۍ بہٕ وٕچھُس، تٔمۍ وٕچھُس بٕے۔ ییٚمۍ بہٕ وٕچھُس، تٔمۍ وٕچھُس۔ من رآنی فقد رأى الحق۔ ییٚمۍ بہٕ وٕچھُس، تٔمۍ وٕچھُس بٕے، حقٕے وٕچھُس۔ حقیٖقتٕے چھُ وٕچھان۔ کیٛازِ حقیٖقت حضور صلی اللہ علیہ وسلم سٕنٛز شکل ہیٚکہِ نہٕ شیطان تہِ بنٲوِتھ۔ یوٗت چھُ کمال أمِس محمد عربی صلی اللہ علیہ وسلم۔ بوز تیٚلہِ فرماوان ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ عنہا، دپان، یستغفر للمؤمنین والمؤمنات۔ حضور چھُ مومنن تہٕ مومناتن ہٕنٛدِ خٲطرٕ استغفار کران۔ کُس حض؟ رسول رحمت صلی اللہ علیہ وسلم۔ گژھان کوٚت چھُ؟ مزارِ۔ کمال وٕچھ أمِس رسول رحمت، فکر کۭژاہ ٲسٕس أمِس اُمتی سٕنٛز۔ ییٖژ فکر ٲسٕس چٲنۍ تہٕ میٲنۍ، مگر اَسہِ کۭژاہ فکر چھِ أمۍ سٕنٛز؟ أسۍ چھِنہٕ درود تہِ پران۔ اگر نماز پرو، درود چھِ چھنہٕ ژلنٕچ کوٗشش کران۔ امہِ پتہٕ فرماوان ام المؤمنین والشہداء، بیٚیہِ اوس شہداہن ہٕنٛدِ خٲطرٕ تہِ دعا کران۔ فقلت بأبي وأمي أنت في حاجة ربك۔ ام المؤمنین دپان، مےٚ دوٚپمس، میون مول موج لوٚگ حض قربان میانہِ سرتاج، ژٕ چھُکھ خداے سٕنٛدِس حاجتس منٛز، وأنا في حاجة الدنيا، بہٕ اوسُس دُنیاہُک حاجت ژھانڈان۔ بہٕ اوسُس دُنیاہُک حاجت۔ امہِ پتہٕ فرماوان، فانصرفت فدخلت حجرتي ولي نفس ضال۔ عائشہ صدیقہ فرماوان، بہٕ ییٚلہِ واپس آیس، مےٚ ٲس ژادر ؤلتھٕے، بہٕ آیس واپس، مگر میون نفس چھُ تیز وۄتھان۔ اورٕ اوٚن تشریف حجرے مبارکس منٛز حضرت محمد عربی صلی اللہ علیہ وسلم۔ تِمو کیٛاہ فرمووُس؟ فرمووُس، ولحقني رسول الله فقال ما هذا النفس يا عائشة؟ عائشہ، مےٚ وَن تہٕ دُبرایہِ کیٛازِ چھے گژھان؟ یہِ نفس کیٛازِ چھُ تیز تیز وۄتھان؟ یہِ کُس چھُ فرماوان؟ حضرت محمد۔ توے چھُنا اعلیٰ حضرت عاشق کیٛاہ اوس؟ عاشق کیٛاہ اوس؟ دوٚپُن، اور کوئی غیب کیا نہاں تم سے ہو بھلا، ارے جب نہ خدائی چھپا تم پہ کروڑوں درود۔ دوٚپُن، اَمہِ کھۄتہٕ کیٛاہ غٲب آسہِ؟ خۄداے روزِ نہٕ چھُپِتھ، تٔمۍ سٕنٛز زیارت تہِ کٔرٕتھ۔ اَمہِ کھۄتہٕ کیٛاہ آسہِ غٲب دُنیاہَس منٛز؟ جنت تہِ وُچھ، سورُے وُچھ۔ کیٛاہ تھوونس؟ ما کان و ما یکون۔ یہِ سورُے علم دیُتنس، یہِ سورُے دُنیاہُک میٹابولزم ہاونس۔ یوٗت علم دیُتُن أمِس رسول رحمتس۔ ژٕ چھُکھ وُنہِ تہِ دپان أمِس کوٗتاہ اوس؟ یوٗت اوس حضور زانان۔ ژٕ چھُکھ وُنکیٚس تہِ دپان أمِس کوٗتاہ اوس؟ یِہوٚے فرمان حضرت عائشہ صدیقہ، عائشہ، نفس کیٛازِ چھُ تیز؟ اللہ۔ فقلت بأبي وأمي آتي، فوضعت عنك ثوبيك، ثم لم تستطع أن قمت، فلبستهما فأخذتني غيرة شديدة۔ میانہِ سرتاج، ییٚلہِ میٲنِس حجرس منٛز آوُکھ، پتہٕ درٛاوُکھ سۭتی واپس۔ مےٚ گوٚو نہٕ یہِ برداشت کینٛہہ۔ مےٚ دوٚپ، تہِ چھا پتہ تُہۍ کوٚت درٛایوٕ؟ بہٕ ہسا درٛایس تَوَے تۄہہِ پتہٕ پتہٕ یا رسول اللہ صلی اللہ علیہ۔ پتہٕ کیٛاہ فرماوان حضور صلی اللہ علیہ وسلم؟ تَمہِ پتہٕ فرماو، حتى رأيتك بالبقيع، یوٚتتھ تامَتھ مےٚ تُہۍ وٕچھوٕ مزارِ بقیعس منٛز یا رسول اللہ۔ تصنع ما تصنع، تُہۍ ٲسِو سۄے عمل کران یُس تُہۍ یژھان ٲسِو۔ تُہۍ ٲسِو سۄے عمل کران یۄس تۄہہِ، یہِ کیُتھ حضور چھُ بوز، یُس قبلہٕ چھُنا قبلہٕ، سُہ بدلیو أزچی رٲژ منٛز۔ آزے پٔر گۄڈٕنِکہِ لٹہِ نماز کعبس کُن حضرت محمد عربی صلی اللہ علیہ وسلم۔ نتہٕ اوس توٚتتھ تامَتھ قبلہٕ مسجدِ اقصیٰ۔ مگر سُہ کیٛازِ بدلیو قبلہٕ؟ قرآن وٕچھ کیٛاہ چھُ وَنان، لفظن پٮ۪ٹھ ٲسۍ سَنان۔ کٲنٛسہِ مولوی سُنٛد ترجمہٕ ٲسۍ نہٕ مانان کینٛہہ۔ یِوان قرآنِ مجیٖد کیٛاہ چھُ وَنان، وٕچھ پَنٕنۍ الفاظ، پَنٕنۍ ٹرانسلیشن قرآنِ مجیٖدس۔ دَپان، قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها۔ چون بار بار آسمانس کُن وٕچھُن بلا تحقیق، یہِ چھُنہٕ برداشت مےٚ گژھان۔ اللہ تعالیٰ وَنان، فلنولينك قبلة ترضاها، یہِ کُن ژےٚ یارہ مرضی گژھی، تُکُنُے بناوو قبلہٕ۔ یہِ کُن ژےٚ مرضی گژھی، یہِ کُن ژےٚ، دۄیہِ لٹہِ ووٚننس۔ بیٚیہِ چھُ اَتہِ ووٚنمُت، ولسوف يعطيك ربك فترضى۔ تیوٗت کری عطا، تیوٗت کری عطا، یوٗتاہ ژٕے گژھِ پٮ۪ٹھ ژٕے رٲضی گژھکھ یا رسول اللہ۔ ہُتہِ تہِ کیٛاہ چھُ ژھانڈان؟ رضا۔ ییٚتہِ تہِ کیٛاہ چھُ ژھانڈان؟ دۄنوَے عالم چھِ رضا ژھانڈان خۄداے سٕنٛز، مگر خدا چاہتا ہے رضائے محمد صلی اللہ علیہ وسلم۔ یہِ چھُنا تی، فلنولينك قبلة ترضاها۔ وۄنۍ بوز، ییٚلہِ حضوٗرُک قبلہٕ بدلو، وَن حظ، ییٚلہِ حضوٗرُک قبلہٕ، اگر اپوزِٹ ڈائریکشن یۄس چھِ، اپوزِٹ ڈائریکشن، یپٲرۍ چھُ آفتاب کھسان، یپٲرۍ چھُ ایسٹ کِنۍ چھُ کھسان، ویسٹ کِنۍ چھُ لوسان۔ اپوزِٹ ڈائریکشنس منٛز چھُ مسجد اقصیٰ تہٕ کعبۃ اللہ۔ امام چھُ رسول رحمت صلی اللہ علیہ وسلم۔ قبلہٕ بدلاونُک حکم سپدیو۔ یہِ کُن حظ رٲضۍ ژٕ گژھکھ یا رسول اللہ، قبلہٕ پھیرو تُکنُے۔ امام چھُ برونٛٹھ کَنہِ۔ وَن حظ، امام چھُ۔ ییٚلہِ قبلہٕ بدلاونُک حکم آو، نمازِ منٛزٕے چھُ قبلہٕ بدلاوُن۔ ؤنِو، یہِ امام گژھِ ہا سارنٕے پٔتۍ کِنۍ کِنہٕ کِہیٖنۍ نہٕ؟ یہِ گژھِ حظ کِنہٕ کِہیٖنۍ نہٕ؟ اگر أسۍ بلا تشبیہ، أسۍ چھِ یِکُن پران نماز، أسۍ چھِ پران یِکُن، اپوزِٹ ڈائریکشن چھُ ہُہ۔ اگر یہِ بدلاوُن آسہِ، چینج آسہِ کرُن، یُس پٔتِم آسہِ، سُہ ییٚلہِ روے پھِرِ، یہِ کُکُن گژھِ؟ یہِ گژھِ سیوٚدُے برونٛٹھ کُن۔ یِم پٔتِم آسن، یُس لاسٹُک اکھ آسہِ، سُہ گژھِ اپوزِٹ ڈائریکشنس منٛز۔ امہِ پتہٕ چھِ سٲری صحابہٕ سۄ وٕچھان۔ حضوٗرو ییٚلہِ روے انور پھیُر، صحابو تہِ پھیُر روے انور۔ کتھ منٛز؟ ہے، کتھ منٛز حظ؟ کتھ منٛز پھیُرُکھ روے؟ بہٕ چھُس ییٚتی، اگر سوال کرِ کانٛہہ، پرواے چھُنہٕ کینٛہہ۔ کتھ منٛز پھیُرُکھ روے؟ وٕچھ قرآن کیٛاہ چھُ ونان۔ دپان چھُس، انا جعلنا القبلة التي۔ تاج محبوب صلی اللہ علیہ وسلم، یُس اَسہِ قبلہٕ بدلو، یُس اَسہِ قبلہٕ، یہِ کیٛازِ بدلو اَسہِ؟ بوز حظ۔ إلا لنعلم من يتبع الرسول ممن ينقلب إلى عقبيه۔ قرآن ونان، اَسہِ چھُ اَکٕے غرض، أسۍ وٕچھو چٲنۍ اتباع کُس کرِ۔ اَسہِ چھُ اَکٕے غرض، أسۍ وٕچھو چٲنۍ اتباع کُس کرِ۔ ژےٚ حض پھِرُتھ روے پنُن، صاحب صٲبو تہِ پھِر روے امی گرِ۔ یُس نہٕ روے پھِرِ ہے، یُس نہٕ روے، یہِ اوس بے ایمان۔ ادا یہ تھی سراپا نیاز تھی تیری، کسی کو دیکھتے رہنا نماز تھی تیری۔ نمازِ عصر چھُ پرناوان محمد عربی صلی اللہ علیہ وسلم۔ ژےٚ کیٛاہ چھُتھ بوٗزمُت أزیُک سبق؟ بوز حدیث مبارک۔ ییٚلہِ غزوہ بدر گوٚو، عصرُک وقت چھُ۔ کُس وقت چھُ؟ تبسم رسول اللہ فی الصلاۃ۔ نماز منٛز چھُ حضور صلی اللہ علیہ وسلم تراوان مسکراہٹ۔ کیٛاہ چھُ تراوان؟ تبسم کران۔ صحابہٕ چھِ بِہِتھ، صحابہٕ چھِ وٕچھان۔ ییٚلہِ حضورو نماز مۄکلٲو، صحابن دوٚپ، یا رسول اللہ، چشمہٕ از ونہٕ ہے مےٚ وَن تہٕ تبسم کیٛازِ کوٚرُتھ؟ تبسم؟ ژٕ کیٛاہ چھُکھ دپان؟ ژےٚ کیٛاہ چھُتھ بوٗزمُت کہِ حضور چھُ کیٛاہ؟ ییٚلہِ حضور علیہ الصلوۃ والسلام، بخاری شریفُک حدیث چھُ، ٲخری وقتس منٛز پردٕ تھوٚد تُل حجرے مبارکس، آواز گٔے، صحابو پھِرِ پنٕنۍ روے رسول رحمتن کُن صلی اللہ علیہ وسلم۔ حضورو ترٛوو تبسم اور تمہِ پتہٕ ترٛوو پردٕ بۄن کُن۔ راوی دپان، اسہِ باسیو زن تہِ گوٚو قرآنِ مجیدٕکۍ ورق یلہٕ۔ اسہِ تہِ باسے زن تہِ گٔے قرآنِ مجیدٕکۍ۔ دورانِ نمازٕے پھِر ساروٕے روے رسول رحمتن۔ عاشق کیٛاہ اوس تہٕ عشق کیٛاہ اوس تہٕ عشق کیٛاہ گوٚو۔ یہِ نہ چھُ ہنٛگہٕ تہٕ منٛگہٕ آسان کینٛہہ۔ یہِ گژھِ سَنُن، بیٚیہِ گژھِ دلیٖلو سۭتۍ ثٲبت آسُن۔ بیٚیہِ گژھِ احادیثو سۭتۍ وننہٕ یُن سٲنِس جوانس کہِ عشق کیٛاہ گوٚو۔ تیٚلی بنہِ یہِ پزی پٲٹھۍ عاشق۔ أمۍ ییٚلہِ گوٚمُت یہِ دلیٖلے یوت بوز، یہِ چھُ دپان، أسۍ چھِ سٲری دلیٖلنٕے یوت ہمیشہ۔ نہ، أمِس گژھِ یہِ پتہ لگٕنۍ، ییٚلہِ قبلہٕ بدلو پروردگار عالمین، یہِ تہِ ٲس مرضی محمد عربی سٕنٛز۔ امہِ پتہٕ ووٚننس نہٕ یُتُے یوت، ہو یار، یہِ بدلو اَسہِ قبلہٕ، یِمو اتباع کوٚر، اَسہِ کیٛازِ بدلو؟ دوٚپنس، یہِ بدلو اوے، الا لنعلم من یتبع الرسول ممن ینقلب الی عقبیہ۔ اَسہِ چھُ وٕچھُن کُس کرِ اتباع محمد عربی صلی اللہ علیہ وسلم۔ یُس نہٕ امہِ گٔڑۍ پنُن روے پھِرِ، دورانِ نماز منٛز یُس نہٕ روے پھِرِ کینٛہہ، سُہ تہِ چھُ تیُتھُے بے ایمان، یُس بے ایمان خدایس تہٕ خدایہِ سٕنٛدِ رسولس چھُ مانان۔ کیٛازِ اَسہِ کیٛاہ چھُ دُنیاہس منٛز غرض؟ اَسہِ چھُ یِہوٚے، سنتے ہیں کہ محشر میں صرف ان کی رسائی ہے۔ قیامت کہِ دۄہ تہِ آسہِ رسول رحمتن ہُنٛدُے یلہٕ۔ تتہِ تہِ آسہِ یِہوٚے میٖلادُک جلوس۔ بہرحال، یہِ گژھِ بیٚیِس حدس کُن موضوع، بہٕ یِمہٕ بیٚیہِ سمیٹِتھ پننِس کُن۔ اللہ تعالیٰ چھُ ونان، یتھ شبِ برٲژ منٛز ییٚلہِ قبلہٕ تحویل گوٚو، چینج گوٚو، اللہ تعالیٰ ونان، اسہِ بدلو یہِ قبلہٕ اوے، أسۍ وٕچھو کُس کرِ چٲنۍ اتباع۔ کُس کرِ چٲنۍ؟ دۄیہِ لٹہِ ووٚننس۔ بیٚیہِ جایہِ ووٚننس، یا رسول اللہ، انا جعلنا الرؤيا التي كنت اريناك الا فتنة للناس۔ یُس تۄہہِ مشاہدے معراج أسۍ کرنٲوٕ تۄہہِ، یہِ نہ سا چھُ کِہیٖنۍ، یہِ چھُ لُکن ہٕنٛدِ خٲطرٕ آزمٲیش۔ یہِ چھُ لُکن ہٕنٛدِ خٲطرٕ کیٛاہ؟ نتہٕ چھُ حضور صلی اللہ علیہ وسلم روحٲنی طور 72 لٹہِ معراج کوٚرمُت۔ کٔژِ لٹہِ؟ یۄس تتہِ ہیٚرٕ گٔے سِرٕچ کتھ، تمہِ کھۄتہٕ اعلیٰ کتھ چھِ یِہوٚے، کۄس؟ یِم حروفِ مقطعات چھِ۔ اتھ مجلس منٛز تہِ اوس سیوٚدُے خۄدا صٲب القا کران محمد عربیس صلی اللہ علیہ وسلم، مفہوم و معنی یِمن صورتن ہُنٛد یِم زن آسان چھِ۔ یہِ تہِ اوس معراج۔ یہِ تہِ کیٛاہ اوس؟ یہِ تہِ اوس معراجُک اکھ فلسفہٕ۔ یہِ تہِ اوس، گوٚو اصلی چھُ اللہ تعالیٰ یژھان مرضی حضرت محمد عربی صلی اللہ علیہ وسلم۔ تیٚلہِ پیٚیہِ وَنان ضروٗری یہِ کتھ وَنُن کہِ حضوٗرٕے چھُ محورِ مرکز ایمان۔ ییٚمِس یوٗت لول تہٕ عشق أمِس پیغمبر سُنٛد چھُ، سُہ مٲنۍتون تیوٗت ایٖماندار۔ ییٚمِس یہِ وارٕ کارٕ کم چھُ گژھان، سُہ مٲنۍتون تیوٗت بے ایٖمان تہٕ منافق۔ گوٚو توے چھُ اہل سنت والجماعت گوٚو سُہ انسان، سُہ فرد، ییٚلہِ حضوٗرن ہُنٛد کلام مقدس بوزِ، یہِ عاشق گژھِ خۄش گژھُن، میون رسول رحمت کیُتھ چھُ اوسمُت۔ تہٕ غٲرن کُن دِ نظر، کرسچنن کُن دِ نظر، جِون کُن دِ نظر۔ ییٚلہِ تِمن پننٮ۪ن پیغمبرن ہٕنٛدۍ تعریٖف چھِ کران، تِم چھا تھکان؟ مگر حضور علیہ الصلوۃ والسلام ہٕنٛدِس شانس کیٛازِ چھُ یِم الفاظ ونان؟ بہرحال، ام المؤمنین حضرت عائشہ صدیقہ فرماوان رضی اللہ عنہا، ژیر ما گوٚو؟ اَسہِ ما گوٚو ٹایم؟ ام المؤمنین فرماوان، یا عائشہ، فقلت بأبی و امی۔ حضورو فرموس، اے عائشہ صدیقہ رضی اللہ عنہا، ژےٚ کیٛاہ گٔیاوے گُمان؟ حضوٗر درٛاے سۭتی واپس مزارِ بقیعس کُن۔ یورٕ فرمان ام المؤمنین حضرت عائشہ، میون مول موج لٔگۍ حض قربان یا رسول اللہ صلی اللہ علیہ وسلم۔ آتيتني فوضعت عنك ثوبيك ثم لم تصدق أن قمت فلبستهما فأخذتني غيرة شديدة ظننت أنك تأتي بعد الثويبات حتى رأيتك بالبقيع تصنع ما تصنع. قال يا عائشة إن كنت تخافين أن يحيف الله عليك ورسوله. فرمونس، عائشہ، ژےٚ اوسیا گُمان ژےٚ سۭتۍ کرِ زیادتی خدا تہٕ خداے سُنٛد صلی اللہ علیہ وسلم؟ مےٚ وَن تہٕ اکھ کتھا، اتھ حدیثس سونٛچ تہٕ گرِ سونٛچ زِ کالچن، ییٚلہِ کالچن گرٕ گژھکھ پٔزۍ پٲٹھۍ، پتہٕ ییٚلہِ گرٕ واتکھ، پتہٕ سونٛچ تٔمۍ چھِ آز وُنہِ أمۍ نوٚو اکھ کتھ سونٛچِنۍ لایق چھِ۔ اگر حضور علیہ الصلوۃ والسلام حجرے مبارکس منٛز آو، درٛاو حضور علیہ الصلوۃ والسلامٕے واپس۔ معاملہٕ چھُ حضرت عائشہ صدیقہ ہس تہٕ حضور علیہ الصلوۃ والسلامس درمیان۔ تہٕ حضور کیازِ چھِ أمِس دپان، عائشہ، ژےٚ چھُیا گُمان ژےٚ سۭتۍ کرِ زیادتی خدا تہٕ خداے سُنٛد؟ کوسچن چھُنہٕ حض؟ یہِ سوال چھُنہٕ حض؟ معاملہٕ چھُ دۄن بٲژن درمیان۔ ترٛیٚیِمہِ سٕنٛز کتھ کیٛاہ چھِ؟ یہِ گوٚو اوے بوز سا تیٚلہِ پیٚیہِ بیٚیہِ حدیث مبارک کھولٕنۍ۔ بوز سا حدیث مبارک۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموک، من صلى صلاتنا واستقبل قبلتنا وأكل ذبيحتنا، ییٚمۍ سُے قبلہٕ کوٚر اختیار یُس اَسہِ کوٚر، ییٚمۍ تِتھے پٲٹھۍ ذبیحہ کھیوٚو یِتھ پٲٹھۍ اَسہِ کھیوٚو، واستقبل قبلتنا وأكل ذبيحتنا فذلك المسلم الذي له ذمة الله وذمة رسوله۔ سُہ نفر چھُ ذمہٕ خدایس تہٕ خدایہِ سٕنٛدِس۔ أسۍ ییٚلہِ دَپان، ہے، گژھو خدایس تہٕ خدایہِ سٕنٛدِس رسولس حوالہٕ۔ یہِ گوٚو تی۔ یہِ گوٚو کیٛاہ؟ من صلى صلاتنا، ییٚمۍ نٮ۪ماز تِتھ پٲٹھۍ پٔر، یِتھ پٲٹھۍ حضوٗرو پٔر، صلی اللہ علیہ۔ أسۍ چھِنہ تِتھے پٲٹھۍ پران نٮ۪ماز؟ ہے، پران چھِنہ حض؟ صحابو دوٚپ حضوٗرس، أسۍ کِتھ پٲٹھۍ ٲسۍ پران نٮ۪ماز؟ حضوٗرو کیٛاہ فرموس؟ صلوا كما رأيتموني أصلي۔ تِتھے پٲٹھۍ پٔرِو نٮ۪ماز، یِتھ پٲٹھۍ تُہۍ مےٚ وٕچھان چھِو۔ یِتھ پٲٹھۍ تُہۍ مےٚ، یعنی لاگنس چھِ ونان کٲنٛسہِ ہٕنٛدِس نٮ۪ماز۔ ژےٚ کتھ تھوٚوُتھ یاد نٮ۪ماز ناو؟ ژےٚ کتھ تھوٚوُتھ نٮ۪ماز ناو؟ کٲنٛسہِ ہٕنٛدِس لاگنس چھِ ونان نٮ۪ماز۔ کٔمِس چھُ لاگُن؟ ہے، کٔمِس حض؟ محمد عربی یس۔ چھُنہ صلوا كما رأيتموني أصلي۔ یہِ گوٚو نا نٮ۪ماز پٔرِو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ بہٕ چھُس۔ یعنی یِتھ پٲٹھۍ بہٕ چھُس پران، یِتھے پٲٹھۍ لٲگِو، تُہٕنٛز نٮ۪ماز تہِ گٔے ادا۔ اگر کانٛہہ یِتھ پٲٹھۍ نٮ۪ماز پرِ نہٕ کِہیٖنۍ، وَنان أمۍ سٕنٛز نٮ۪ماز آیا؟ گوٚو کٲنٛسہِ ہٕنٛدِس لاگنس چھِ ونان نٮ۪ماز۔ گوٚو نٮ۪ماز تہِ چھِ حضوٗر علیہ الصلوۃ والسلامن ہٕنٛزٕے ادا۔ حضوٗرن ہٕنٛزٕے۔ یی فرمان حضوٗر، من صلى صلاتنا، ییٚمۍ نٮ۪ماز تِتھ پٲٹھۍ پٔر، یِتھ پٲٹھۍ اَسہِ پٔر، وأكل ذبيحتنا، ذبیحہ کھیوٚو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ کھیوٚو۔ ذبیحہ کھیوٚو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ۔ أسۍ چھِنہ وٕچھان، ژور وینز چھِ أمِس منٛز آسان، ژور رگہٕ آسان، پتہٕ کران ذبح اصل پٲٹھۍ، بلڈ کران نٮ۪بر، تاکہِ یہِ گژھِ اصل پٲٹھۍ پیوٗرِفاے۔ تمہِ پتہٕ چھِ کران، تمہِ پتہٕ چھِ کھٮ۪وان۔ گوٚو، وأكل ذبيحتنا گوٚو یِہوٚے، تِتھ پٲٹھۍ کھیوٚو یِتھ پٲٹھۍ۔ واستقبل قبلتنا، بیٚیہِ کوٚرُکھ سُے قبلہٕ اختیار، یُس قبلہٕ کوٚر محمد عربی صلی اللہ علیہ وسلم۔ أسۍ تہِ چھِنہٕ آز کعبس کُنُے نٮ۪ماز، نٮ۪ماز چھِنہٕ کعبس أسۍ کینٛہہ۔ کعبس تہٕ اَسہِ درمیان چھُ خۄداے سُنٛد پردٕ، یہِ گژھِ بیٚیِس اَنٛدس موضوع۔ یہِ کیٛاہ چھُ اصلس منٛز، أسۍ کتھ چھِ نٮ۪ماز تہٕ اَسہِ کوٚت چھُ سجدٕ کران، کیٛازِ چھِ کران؟ یہِ چھُ بدل اکھ ٹاپک۔ بہرحال، گوٚو أسۍ تہِ چھِ تِتھے پٲٹھۍ قبلہٕ مانان، یِتھ پٲٹھۍ مون حضرت محمد عربی سُے قبلہٕ۔ حضوٗرو کیٛاہ فرموو أمِس متعلق بشارت؟ دوٚپُن، بوٗزِو سا۔ فذلك المسلم الذي له ذمة الله وذمة رسوله۔ یہِ نفر چھُ ذمہٕ خۄدایس، بیٚیہِ چھُ ذمہٕ خۄداے سٕنٛدِس رسوٗلس۔ وَن تہٕ أزکہِ پٮ۪ٹھ گژھ خۄدایس تہٕ رسوٗلِ خۄدایس کوٚرمَکھ حوالہٕ۔ ژےٚ چھُے وَنان پانے رسوٗلِ رحمت، یہِ چھُے مےٚ تہِ ذمہٕ۔ یہِ چھُے مےٚ تہِ۔ قرآنس منٛز چھِ بے شمار دلائل، اکھ ہتھ کھۄتہٕ علاوٕ، ییٚتہِ اللہ تعالیٰ ہن یہِ محبوب پنُن جدا کوٚر نہٕ۔ ہمیشہِ ووٚنُن پانس سۭتۍ سۭتۍ صحابہٕ تہِ آگہی دِوان، اللہ و رسولہ اعلم، اللہ و رسولہ اعلم، اللہ و رسولہ اعلم۔ یِتھے پٲٹھۍ فرمان ام المومنین حضرت عائشہ صدیقہ، از حضور صلی اللہ علیہ وسلم فرمان، عائشہ، ژےٚ اوسیا گُمان ژےٚ سۭتۍ کرِ زیادتی خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم؟ معاملہٕ اوس دوٚنُے درمیان۔ خدا صٲب کیٛازِ آو؟ کیٛازِ حضوٗرن ہٕنٛز عطا، سُہ چھُ خداے سٕنٛز عطا۔ حضوٗرن ہُنٛد دیُن، یہِ چھُ خداے سُنٛد دیُن۔ حضوٗرن ہُنٛد نیُن، یہِ چھُ خداے سُنٛد نیُن۔ حضوٗرن ہُنٛد کلام، خداے سُنٛد کلام۔ یہِ چھُنہٕ عام کتھ کینٛہہ۔ قرآن چھُ ونان، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ یہِ حضوٗر چھُنہٕ پنُن کانٛہہ کلام کران کینٛہہ، یہِ چھُ سُے کلام کران، یہِ وحی چھُ أمِس آسان حضرت اللہ۔ گوٚو أمۍ سُنٛد دیُن، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن، أمۍ سُنٛد سورُے، یہِ سورُے میٹابولزم، دُنیاہُک فزیکل فینامنا، دُنیاہُک فزیکل سٹرکچر، دُنیاہُک فزیکل سینیریو، یہِ سورُے، every aspect is the real world to imagine the humanity as to precise the humanity of Almighty Allah. أمِس اِنسانَس تَرِ فِکرِ ہو نا حقیٖقت رۄب چھُ، سُہ گوٚو یی چھُ ہیٚچھناوان أسۍ شیخ عبدالقادر رحمت اللہ علیہ۔ بلکہ اصلی چھُ یہِ درود لیوٚکھمُت کبرت احمر گۄڈٕنیتھ شیخ عبدالحق محدث دہلویَن۔ کیٛاہ؟ اللهم صل على سيدنا محمد مظهر الجلال۔ یہِ حضوٗر چھُ خداے سُنٛد مظہر۔ یہِ حضوٗر چھُ خداے سُنٛد۔ بخشش گژھِ تس، از تہِ گژھِ بخشش تس، یُس عاشق آسہِ، یُس عاشق، یُس حضوٗرن ہُنٛد دیوان آسہِ، یُس حضوٗرن ہُنٛد ہر کانٛہہ ادا زانان آسہِ، یُس حضوٗرس پٮ۪ٹھ پٔزۍ پٲٹھۍ فدا آسہِ، ییٚمِس أمۍ سُنٛد کینہٕ آسہِ ونان، سُہ تہِ ونہو نا، سُہ تہِ چھُ عاشق۔ تٔمِس تہِ ونوا، تٔمِس تہِ گژھِ بخشش۔ عائشہ صدیقہ دپان، رسول رحمت، عائشہ، ژےٚ چھُیا گُمان ژےٚ سۭتۍ کرِ زیادتی خدا تہٕ خداے سُنٛد؟ امیُک مطلب گوٚو حضوٗر علیہ الصلوۃ والسلام ہُنٛد دُنیاہس منٛز ہر کانٛہہ قدم، یہِ چھُ اظہار حضرت اللہ۔ چھُنہٕ حض؟ کیٛازِ یہِ حضوٗر صلی اللہ علیہ وسلم چھُنہٕ پانہٕ کران، یہِ ہسا چھُ اللہ تعالیٰ ہن اکھ نُمٲیندٕ اکھ ترٛوومُت۔ یہِ ہسا چھُ messenger of Almighty Allah. He has to deliver the message. He has to deliver the reality. أمِس ہسا چھِ حقیٖقت اَنٕنۍ، أمِس ہسا چھُ میسیج واتناوٕنۍ پوٗرٕ کائناتس، ہیومینٹی۔ یہِ ہسا چھُ عالمِ انسانیتُک noble piece, character, well deserved personality. اگر وٕچھُن آسہِ کائناتس منٛز، سُہ چھُ محمد عربی۔ گوٚو حضوٗر علیہ الصلوۃ والسلام ہر کانٛہہ ادا، حبیب اللہ نوشہرین ہُنٛد أتھۍ پننِس شعرس منٛز دپان، من رآنی فقد رأى الحق، من رآنی فقد رأى الحق۔ یہِ چھُ حدیث، یہِ چھُ۔ امہِ پتہٕ دوٚپُن کٲشِر پٲٹھۍ، دوٚپُن، حق بصورت آیا محمد آیا، من رآنی فقد رأى الحق۔ کیٛازِ اللہ تعالیٰ سُنٛد ذریعہ میٹابولزم تہٕ پریشان گٔژھِتھ یہِ کیٛاہ چھُ وَنان؟ علامہ اقبال چھُ Recollections of Religious Thought in Islam منٛز لیکھان، اکھ چیپٹر اکھ چھُ تِمو أنمٕژ نالج اینڈ ایکسپیرینس، کہِ علامہ اقبالن۔ یہِ اوس نہٕ صرف شٲعرٕے یوت، بدقسمتی سون جوان کتہِ پرِ یِم کِتاب؟ أمِس چھنہٕ فرصت یِوان قرآن مجید کھولنس، أمِس چھنہٕ فرصت یِوان احادیث کھولنس۔ اگر أمِس صرف کانٛہہ وتی، کانٛہہ دلیلہ ولیلہ تھاونا یاد، أمِس چھِ تِژھے روزان یاد۔ یہِ چھُنہٕ زانٛہہ پانہٕ کوٗشِش کران، گوٚو بہٕ تہِ چھُس کیٛاہ تام، بہٕ کیٛاہ کرنہِ آوُس، مےٚ کیٛاہ چھُ زندگی منٛز کرُن، بہٕ کیٛاہ کرنہِ آوُس۔ کم سے کم تہِ ییٖژ ہن گژھِ مےٚ تہِ پتہ لگٕنۍ کہِ مےٚ کیٛاہ چھُ کرُن۔ علامہ اقبال چھُ لیکھان اکھ ریکلیکشن آف ریلیجس تھاٹ اِن اسلامس منٛز، بہتریٖن کتاب تٔمۍ سٕنٛز، نئے سر تخیلات اسلام۔ یہِ چھُ لیکھان اتھ منٛز، دپان، حضور علیہ الصلوۃ والسلام، محمد of Arabia, ascended at the highest peak of heaven, where he go in the depth of the sea of Almighty Allah's knowledge. دپان، معراجس منٛز یہِ رسول رحمت صلی اللہ علیہ وسلم ییٚلہِ معراجس کھوٚت، یہِ ہسا گوٚو خۄداے سٕنٛدِس علمس منٛز غرق۔ یہِ ہسا گوٚو خۄداے سٕنٛدِس علمس منٛز کیٛاہ؟ تتہِ کیٛاہ گوٚو؟ قرآن دپان، ثم دنا فتدلى۔ تتہِ ٲسۍ زٕے۔ ہُہ گوٚو ہُمِس قریب، یہِ گوٚو کوٗت قریب گوٚو؟ یہِ چھُ قرآن چھُ ونان قاب قوسین۔ اتھ تہِ وٕچھِو کۭژاہ ژوٗر ژایہِ۔ وٕنکیٚس ورلڈس منٛز چھِ کوٗشِش گژھان کہِ اتہِ تھس لیکھو خۄداے سٕنٛدِ بدلہٕ جبریٖل امیٖن۔ کُس لیکھُن؟ اتٮ۪س لیکھُن خۄداے سٕنٛدِ بندٕ کُس؟ تاکہِ لُکن گژھِ پتہ لگٕنۍ، یہِ چھُ جبریٖل امیٖن کریٖم گوٚمُت خۄدا صٲبنہٕ۔ پتہٕ فرموو عبداللہ ابن عباسن، تٔمِس دوٚپُکھ، ہے، وَن سا، رسول رحمتو چھا خۄدا وٕچھمُت؟ دوٚپُن، رأیت ربی فی احسن صورة۔ حضوٗرو فرموو، مےٚ ہسا وٕچھ پننہِ اصلی صوٗرتہِ منٛز خۄدا صٲب۔ مےٚ ہسا وٕچھ پننہِ اصلی صوٗرتہِ منٛز کیٛاہ؟ اصلی صوٗرتہِ منٛز خۄدا صٲب۔ یہِ چھُ پانہٕ فرماوان حضرت محمد عربی صٲب۔ عبداللہ ابن عباس چھِ روایت کران۔ اَکہِ یہِ شاید بے شمار شاید۔ ییٚلہِ نہٕ تٔمِس دی ہا دیٖدار تہٕ پتہٕ کٔمِس دی ہا؟ کُلِس منٛز چھُ ونان، ژٕ وٕچھ مُسلمان کیٛاہ چھُ أزیُک۔ Today's Muslim, now check these Muslims scenario, Muslims mind. سُہ کیٛاہ چھُ یژھان وَنُن؟ سُہ چھُ دَپان، آز تہِ پننہِ ذہنہٕ حساب دَپان، ہے، حضوٗر کَتہِ وٕچھان خۄدایَس؟ ہتا، خۄدا صٲب چھُ کُلِس منٛز دَپان موسیٰ ہَس، انی انا اللہ۔ بہٕ ہسا چھُس خۄدا، بہٕ ہسا چھُس۔ یہِ چھُ دَپان، قلبِ مُبارکَس منٛز تہِ چھُنہٕ مومِن سٕنٛدِس دِلَس منٛز شعاع تہِ واتان۔ یہِ چھِ آز سۄ عظیٖم راتھ، یَتھ رٲژ منٛز خصوٗصی توجہ چھُ اللہ تعالیٰ کران کعبس کُن۔ کُکُن چھُ کران؟ تَمیُک نوٗرٕکۍ شعاع چھِ پٮ۪وان اِنسان سٕنٛدِس ظٲہری وجوٗدس منٛز، یُس پٔزۍ پٲٹھۍ تُکُن متوجہ گژھِ۔ بہرحال، أسۍ ژٔلۍ بیٚیِس سایڈس۔ ام المؤمنین حضرت عائشہ صدیقہ فرماوان، حضوٗرو فرموو، فرمووُکھ، عائشہ، ژےٚ اوس یا گُمان کہِ ژےٚ سۭتۍ کرِ زیادتی خۄدا تہٕ خۄدایہِ سُنٛد رسول صلی اللہ علیہ وسلم؟ اَمیُک مطلب گوٚو حضوٗرن ہُنٛد ہر کانٛہہ عطا، دیُن، ہیوٚن، نیُن، ظٲہری فزیکل کریکٹر چھُ سورُے حضرت اللہ۔ اَمہِ پتہٕ فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم، دَپان چھُس، بوز سا عائشہ صدیقہ، بل اتانی جبریل علیہ السلام، بلکہ مےٚ نِش آو آز حضرت جبریل امین علیہ السلام، بلکہ مےٚ نِش آو آز حضرت جبریل امین علیہ السلام۔ أمۍ کیٛاہ ووٚن؟ فقال هذه الليلة النصف من شعبان۔ تہٕ آز چھِ محبوب، یہِ چھِ شعبان المعظمٕچ عظیٖم راتھ۔ شعبان المعظمٕچ۔ حضوٗرس چھَنہ خبر؟ وۄنۍ سوالس پٮ۪ٹھ سوال گژھان کھڑا، بہٕ کۭتیاہ دِمہٕ جواب؟ عام فہم انسان چھُ دپان، ہے، حضوٗر صٲب اوس معراجس منٛز ونان جبریل امینس، یہِ کۄس جاے گٔے، ہُہ کۄس جاے گٔے، یہِ کۄس جاے گٔے۔ حضوٗرن اگر پتہ آسہِ ہے، سُہ کیٛازِ وَنہِ ہے تٔمِس؟ خۄدا صٲبس چھَنہ پتہ أسۍ کیٛاہ چھِ کران وٕنکیٚس؟ مےٚ وَن، تۄہہِ چھُنہٕ پَیی زِ۔ ہے، پتہ چھِ آسان آز۔ پتہٕ ییٚلہِ ملک صُبحن فجرٕ وِزِ کھسان چھِ، حدیثٕکۍ الفاظ چھِ، اللہ تعالیٰ چھُ دپان پننٮ۪ن ملکن، دپان چھُ، تُہۍ ؤنۍتو مےٚ، میٲنۍ تِم بندٕ کیٛاہ ٲسۍ کران؟ میٲنۍ تِم بندٕ کیٛاہ ٲسۍ؟ خۄدا صٲبس چھَنہٕ پَیی۔ دٔپِو، کَتھ چھِ اصلی کیٛاہ تام بدل۔ اگر نہٕ حضوٗر علیہ الصلوۃ والسلام یہِ زٲنراوُن یژھِ ہن، عالم کَتہِ زانہِ؟ یِتھ پٲٹھۍ قرآن چھُ دَپان، یا رسول اللہ صٲب، تُہۍ سوٗزۍ مےٚ اَوَے موٗجوٗب ظٲہری صوٗرت بشریتٕچ۔ اوس یہِ تہِ نوٗرٕے۔ اوس یہِ تہِ کیٛاہ؟ وٕنکیٚس نا بیٚیِس سایڈس چھِ موجوٗد۔ سُہ تہِ اوس نوٗرٕے، نور علیٰ نور۔ لباس اوس بشریتُک، مگر کیٛاہ اوس؟ تُہۍ دٔپِو، ہے، ژٕ کیٛاہ چھُکھ وَنان؟ بوٗزِو حدیث۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ما بین بیتی و بین منبری روضة من ریاض الجنة۔ حٲجِس دَپان، ہے، ژٕ کیٛازِ گژھکھ مدیٖنہ پاکس منٛز، تَتہِ کیٛاہ کَرَکھ؟ دَپان، بہٕ پَرٕ زٕ رکٲژ نٮ۪ماز ریاض الجنتس منٛز۔ دَپُس، تَتہِ کیٛازِ پَرُن؟ دَپان، سُہ ہسا چھُ جنتُک ٹُکڑٕ۔ سُہ ہسا چھُ جنتُک۔ اچھا، ووٚن کٔمۍ؟ دَپان، حضوٗرو ووٚن صلی اللہ علیہ وسلم۔ پَتہٕ دَپوس، اَتھ جنتہٕ کِس ٹُکڑَس منٛز چھُ تشریٖف تھٲوِتھ محمد عربی۔ تیٚلہِ چھُ سوال، مےٚ وَن تہٕ، جنتس منٛز آسیا مردٕ؟ ہے، وَن، جنتس منٛز آسیا مردٕ؟ جنتس منٛز تہِ آسیا مردٕ؟ بہٕ وَنہٕ، تۄہہِ چھُو نہٕ پَیی۔ جنتس منٛز آسیا مردٕ؟ تَتہِ آسہِ نا زِندَے؟ تیٚلہِ پیٚیہِ ضروٗری وَنُن، ما بین بیتی و بین منبری روضة من ریاض الجنة۔ ییٚلہِ یہِ جنتُک ٹُکڑٕ چھُ زٔمیٖنَس پٮ۪ٹھ، شیخ عبدالحق محدث دہلوی دَپان، بوٗزوا لوٗکو، ساری جایہِ گژھن فنا، مگر قیامت کہِ دۄہ روزِ اکھ جاے باقٕے، سۄ ہسا گٔے یِہوٚے جاے، کیٛازِ یہِ چھُ جنتہٕ کیو ٹُکڑو منٛز اکھ ٹُکڑٕ۔ یہِ چھُ جنتہٕ کیو ٹُکڑو منٛز اکھ۔ وَن سا، جنت چھا نوٗرُک؟ ہے، وَنا، جنت چھا نوٗرُک کِنہٕ؟ جنتس منٛز چھا سورُے نوٗرٕے نوٗر کِنہٕ کِہیٖنۍ نہٕ؟ دَپ، ییٚلہِ یہِ جنت چھُ سورُے، ییٚلہِ یہِ نوٗرٕے چھُ، اَتہِ چھُ تشریٖف تھٲوِتھ محمد عربی۔ تُل حدیث مبارک، حضوٗرو فرموو، اِنسان یَتھ میٚژِ منٛز وسان چھُ، تٔمِس چھِ تَمِچی میٚژ آسان آمٕژ لاگنہٕ۔ وَن، ییٚلہِ یہِ جنتُک ٹُکڑٕ چھُ، ییٚلہِ تخلیٖقِ محمد عربی آو، نوٗرِ مُقدس آو اَتھ جسمس منٛز ترٛاونہٕ، یہِ تہِ اوس نوٗرٕے، جسمِ مُقدس تہِ اوس نوٗرٕے۔ ییٚلہِ سورُے نوٗر اوس، وقت یعنی ییٚمہِ دُنیا تہِ ظٲہِرَن تشریٖف اوٚن، یہِ ہسا چھُ تَمہِ آیہِ زِندٕ، یِتھ پٲٹھۍ ظٲہِری دُنیاہَس منٛز تشریٖف اوس تھٲوِتھ محمد عربی صلی اللہ علیہ وسلم۔ گوٚو اکھ۔ دوٚیِم بوز حدیث مبارک، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، "إن الله حرم على الأرض أن تأكل أجساد الأنبياء۔" بے شک کوٚر پروردگارن حرام زمینس پٮ۪ٹھ، سُہ ہیٚکہِ نہٕ انبیاء علیہ السلام ہٕنٛدِ جسمس ایذا واتنٲوِتھ۔ آز کۭتۍ بدنصیب چھِ یِم مولوی وٕنکیٚس تہِ ونان۔ پٔتمہِ لٹہِ آسہِ بوٗزمُت کۭژاہ گُستٲخی چھِ کران أمِس رسول رحمت۔ حیات النبی صلی اللہ علیہ وسلمس پٮ۪ٹھ تہِ چھُنہٕ کنٹرول یِمن روزان۔ اصل چھِ یہِ أنٛدرٕ غلاظت آسہِ، تی چھُ نٮ۪بر۔ ییٚلہِ أنٛدرٕ نوٗر آسہِ، سُہ نٮ۪بر نیرِ نوٗرٕے۔ عاشقس نیرِ عشقٕچی کتھ۔ توے چھُ قرآن ونان، "إذا تليت عليه آياتنا"، ییٚلہِ صاحبِ ایمان میون قرآن چھُ پران، "زادته إيمانا"، تٔمِس چھُ ایمانس ہُرٮ۪ر۔ ییٚلہِ بے ایمان قرآن پرِ، تٔمِس کیٛاہ گژھِ؟ سُہ چھُ دۄہ کھۄتہٕ دۄہ اَمہِ قرآن نِش دوٗرٕے گژھان۔ عاشقس گژھِ ایمانس ہُرٮ۪ر۔ توے ٲسۍ مُفسِر، اکھ مُفسِر اوس، ییٚمۍ نمازِ منٛز 60 لٹہِ پوٚر کنٹینیوسلی الحمد شریف۔ کٔژِ لٹہِ؟ پٔتۍ کِنۍ ٲسۍ احباب، دٔپِس، "ہتا ژےٚ کیٛازِ پوٚرُتھ 60 لٹہِ؟" دوٚپُن، "مےٚ آیہِ 60 لٹہِ 60 معنی ذہنس منٛز الحمد شریفس۔" 60 معنی آیَم ذہنس منٛز کتھ؟ مگر یہِ کٔمِس یی؟ وۄنۍ کرہو گُزٲرِش پننٮ۪ن جوانن، بُزرگن، یہِ یی تس ییٚمۍ عربی لینگویج سمجھمٕژ۔ اسہِ بنٲے درسگاہ۔ کمہِ خٲطرٕ؟ اتہِ پٮ۪ٹھ صرف شُر قٲعدٕ بس۔ اَم سپار پوٚرُن، قرآنِ مجیٖد ناظرہ کوٚرُن، دوٚپُس، "ہو، بیٚہہ گوٚبرا گرِ، وۄنۍ نا چھُے ژےٚ ضروٗرت اَمہِ علاوٕ ہیٚچھنٕچ۔" اَسہِ کٔر کوٗشِش، یُس یہِ جوان چھُ پارٹ ٹایمَس آسان درسگاہَس منٛز، أمِس دِمہٕ ہاو تَمہِ آیِچ نالیج کہِ یہِ گژھِ عربی ہٮ۪کُن پانہٕ سمجھُن۔ یہِ چھُنہٕ یہِ مولوی پروفیشن کینٛہہ۔ یہِ گژھِ نہٕ بناوُن یَتھ ذٔریعہٕ معاش کینٛہہ۔ یہِ گژھِ نہٕ جاے نماز بناوُن باپار کینٛہہ۔ یہِ ہیٚکہِ ہا تیٚلہِ تہِ دِتھ، اگر پارٹ ٹایمَس منٛز یِمن جوانن، بُزرگن تَمہِ آیہِ رہبری گژھِ ہا، یِم آسن قرآنِ مجیٖدُک نزوٗل سمجھان بذاتِ خود پانے۔ صحیح چھا حظ کِنہٕ غلط چھُ؟ پزِ حظ نا سمجھُن؟ سانٮ۪ن جوانن گژھِ نا پانہٕ سمجھُن قرآنِ مجیٖد، پانہٕ سمجھُن احادیث مبارک۔ یہِ کیٛازِ گژھِ ہے دۄہ کھۄتہٕ دۄہ ڈلان؟ یہِ کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ؟ آز أسۍ وٕچھان چھِ، وٕنکِس دورس منٛز ییٚلہِ وٕچھان چھِ، مول چھُ آسان اَکہِ رنٛگہٕ، اولاد چھُ آسان مۄکلیومُت۔ یہِ کیٛازِ؟ یا تہِ بوزِ أمۍ وُمرِ بِچٲرۍ صرف دٔلیٖلے یوت، یا تہِ کٔرٕکھ نہٕ أمِس جوانس پٮ۪ٹھ زانٛہہ تہِ محنت کہِ أمِس ہیٚچھنووُکھ نہٕ أمۍ سٕے زبانہِ منٛز زانٛہہ تہِ قرآن، نہ احادیث مبارک رسول اکرم۔ تہٕ بہرحال ام المؤمنین فرماوان، حضور علیہ الصلوۃ والسلام فرمو، عائشہ، آز اوس جبریل امین آمُت، تٔمۍ دوٚپُن، یا رسول اللہ، یہِ حظ چھِ شعبانٕچ عظیٖم راتھ۔ یہِ حظ چھِ شعبانٕچ عظیٖم۔ ولله فيها عتقاء من النار۔ آز چھِ کۭتۍ لُکھ گژھان آزاد از نارِ جہنم۔ أسۍ چھِنہ اوے آز آمٕتۍ۔ خلاصس کُن چھُس پکان، ژیر ما گوٚو؟ أسۍ تہِ چھِ اَمی خٲطرٕ آمٕتۍ۔ کیٛاہ؟ گۄڈٕنِچ کَتھ، آزاد از نارِ۔ دوٚیِم کیٛاہ فرمووُکھ؟ بعدد شعور غنم کلب۔ بنی کلب کٮ۪ن یِمن ژھاولٮ۪ن برابر چھِ یِم آز گژھان آزاد یِم وسوالس۔ چھِنہٕ حظ حقیٖقت؟ ییٖژاہ تِمن وسوال آسہِ، کُس ہیٚکہِ تِمن مان کٔرِتھ؟ کُس ہیٚکہِ تِمن گِنتی کٔرِتھ؟ ییٖتٮ۪ن چھِ آز آزاد کران از نارِ جہنم حضرت اللہ۔ پروردگارا، اَسہِ تہِ کرتا آزاد روزان۔ دوٚیِم فرمووُکھ، لا ينظر الله فيها۔ آزاد چھُ کران یِمن سارنٕے از نارِ جہنم، مگر یِمن پٮ۪ٹھ چھُنہٕ نظرِ رحمت یِمن لُکن پٮ۪ٹھ کران کینٛہہ۔ کٕمن پٮ۪ٹھ یا رسول اللہ؟ فرمووُکھ، مشرکین، یُس مشرک آسہِ، کیٛاہ حظ آسہِ؟ وۄنۍ اگر اتھ کرو تشریح، اتھ لگہِ گنٹہٕ اکھ زٕ لگن اتھ تشریح کرنس کہِ شرک کیٛاہ گوٚو، مختصر ونو۔ شرک چھُ ونان، اگر خدایس بیٛاکھ خدا زانون، ونان چھِ، اگر خدایس بیٛاکھ خدا، أسۍ کتھ چھِ شرک ونان؟ بوز۔ ییٚتہِ چھُ عام گوٚمُت وٕنکیٚس نٲلۍ صرف شرک، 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 بس۔ کٲنٛسہِ وَنو ہتا ییٚمِس چھُ علم، دَپہِ استغفر اللہ۔ کٲنٛسہِ وَنو ہتا ییٚمۍ دیُت کینٛہہ، دَپہِ استغفر اللہ۔ کٲنٛسہِ دَپو ہتا ییٚمِس موٚنگُکھ کینٛہہ، دَپان استغفر اللہ۔ تۄہہِ چھُوا کَتھ یِوان سَمجھ؟ یہِ کیٛازِ چھُ گژھان؟ بوز کیٛاہ؟ شرک کَتھ چھُ آسان؟ اِنسانَس یِم صفات چھِنہ آسان، اگر کٲنٛسہِ سوال گژھِ کھڑا، مےٚ گۄڈٕنیتھ تہٕ پرواے چھُنہٕ کینٛہہ، تھوٚد ؤتھۍزیو۔ پتہٕ ؤنۍزیو نہٕ پٔتۍ کِنۍ کینٛہہ۔ وٕنکیٚسٕے ؤنِو۔ یِم انسانس صفت چھِ آسان۔ ؤنِو حظ، یِم انسانس صفت چھِ، وۄنۍ سمجھ۔ خۄدا صٲب چھُ حافظ، حفاظت کرن وول، چھُ حظ کِنہٕ کِہیٖنۍ نہٕ؟ ییٚلہِ کانٛہہ قرآنِ مجیٖد مۄکلاوان، تیٚلہِ أسۍ کیٛاہ وَنان تٔمِس؟ ہے، وَن حظ، أسۍ کیٛاہ وَنان تٔمِس؟ مےٚ باسان، یہِ چھُنہ وَنان حٲفظ تٔمِس۔ یہِ کیٛاہ گوٚو؟ أمۍ تہِ کیٛاہ کٔر؟ حفاظت۔ یہِ کُس چھُ اصلی حافظ؟ خۄدا صٲب۔ أسۍ کٔمِس چھِ وَنان؟ أسۍ چھِ وَنان أکِس عام اِنسانَس تہِ حٲفظ۔ دوٚیِم، أسۍ تہِ چھِ وٕچھان۔ یہِ تہِ گوٚو نا بصیٖر؟ خۄدا صٲب تہِ چھُ وٕچھان، یہِ تہِ گوٚو بصیٖر۔ اکھ چھُ زانان، یہِ تہِ گوٚو عٲلِم۔ خۄدا صٲب تہِ چھُ زانان، یہِ تہِ کیٛاہ گوٚو؟ ؤنِو حظ، یہِ کیٛاہ گوٚو؟ اگر یہِ سورُے یِم خۄداے سٕنٛدۍ صفات أمِس بندس منٛز موٗجوٗد چھِ، خۄداے سٕنٛدۍ صفات أمِس بندس منٛز موٗجوٗد، یہِ کِتھ پٲٹھۍ چھُ شرک صرف گژھان منٛگنُے یوت، عطا کرنُے یوت، دِنُے یوت کیٛازِ چھُ صرف شرک بنان؟ یہِ تہِ ؤنۍزِ زانٛہہ، اَتھ کٔرۍزِ بدل کینٛہہ ناوا، دٔپۍزِ ہو، یہِ چھُنہٕ وٕچھان کینٛہہ، یہِ چھُ کوٗن۔ یا ییٚمِس چھُنہٕ أچھَن گاشٕے۔ اَتھ تہِ کیٛازِ بیٛاکھ کیٛاہ ناوا؟ اَتھ چھا کران کانٛہہ ناوا؟ دَپان، ہو، یہِ تہِ چھُ وٕچھان، خۄدا صٲب تہِ کیٛاہ چھُ؟ دَپان، استغفر اللہ۔ اَسہِ چھُ شرک گوٚو تیٚلہِ یِہوٚے۔ خۄداے سٕنٛز صفت چھِ بنٛدَس منٛز تہِ یِوان۔ اچھا، ژٕ چھُکھ کٲنٛسہِ دَپان، ہے، تَلہٕ حظ مدد کر۔ یورٕ تہِ چھُس دَپان بیٛاکھ، ہے، تَلہٕ حظ مدد کر۔ خۄدا صٲبَس تہِ دَپان، پروردگار، اَسہِ کر۔ اَہَن حظ، صفت کُنُے۔ قرآن چھُ وَنان، وۄنۍ پَر قرآنَس پٮ۪ٹھ۔ قرآن دَپان، بہٕ ہسا چھُس، اللہ تعالیٰ دَپان، رؤوف تہِ تہٕ رحیٖم تہِ۔ رؤوف تہِ تہٕ، پَتہٕ دَپان حضوٗر علیہ الصلوۃ والسلامَس، یہِ تہِ چھُ رؤوف تہِ تہٕ رحیٖم تہِ۔ وبالمؤمنین رؤوف، یہِ چھُ رؤوف تہِ تہٕ رحیٖم۔ ییٚلہِ وۄنۍ حضوٗر تہِ چھُ یہِ صفات، وۄنۍ دَپٮ۪کھ ژٕ تیٚلہِ کیٛاہ گوٚو شرک؟ بوز کیٛاہ گوٚو اصلی شرک؟ یہِ کھٔٹِتھ تھوٚیِتھ۔ بوٚڑ شرک گوٚو اصلی، اگر کانٛہہ اِنسان کٲنٛسہِ خٲطرٕ نٮ۪ماز پَرِ۔ حدیثس منٛز چھُ آمُت، اگر کانٛہہ اِنسان کٲنٛسہِ خٲطرٕ کیٛاہ پَرِ، یہِ تہِ گوٚو شرک۔ یہِ تہِ کیٛاہ گوٚو؟ یِم چھِ حدیثٕکۍ الفاظ۔ یعنی اگر کانٛہہ مسجد ژاو، دوٚپُن، مےٚ چھُ ہاوُن فلٲنِس بہٕ پَرٕ نٮ۪ماز، یا بہٕ چھُس ہاوُن فلٲنِس بہٕ چھُسے پَران، یہِ تہِ گوٚو شرک۔ یا کانٛہہ عبادت، یہِ تہِ کیٛاہ گوٚو؟ وۄنۍ کَتھ چھِ وَنان اَسہِ شرکٕچ تعریٖف؟ بوز۔ شرک گوٚو اگر کانٛہہ اِنسان دَپہِ، ہو، ییٚمِس منٛز چھُ یہِ صفت، مگر یہِ صفت چھُ أمِس ابدی اوسمُت، ازلی اوسمُت۔ یہِ صفت گژھِ نہٕ أمِس ختم۔ صفت آو أمِس منٛز گۄڈٕنیتھٕے۔ صفت آو أمِس منٛز، یہِ صفت گژھِ نہٕ أمِس ختم وۄنۍ۔ زٕ کَتھٕ۔ دوٚیِم، یہِ صفت چھُنہٕ محدوٗد، یہِ چھُ لامحدوٗد۔ یعنی خۄدایس یِم صفات چھِ، خۄدایس چھِ پنٕنۍ، خۄدایس چھِ، اَسہِ کٔرِن عطا۔ اَسہِ کٔرِن حضوٗر صلی اللہ علیہ وسلم دِتِن کینٛہہ صفات۔ آدمِ بشریتس دِتِن صفات۔ کیٛاہ صفات دِتنس؟ ژےٚ کیٛاہ قرآن چھُتھ پوٚرمُت؟ بوز۔ قرآن دَپان، فَإِذَا سَوَيْتُهُ نَفَخْتُ فِيهِ مِنْ رُوحِي۔ ییٚلہِ بہٕ کمپلیٖٹ چھُسن یہِ آدم کران، اَمہِ پتہٕ چھُس بہٕ أمِس منٛز ترٛاوان پنُن روح۔ روحی مطلب گوٚو پنُن روح۔ وَيَسْأَلُونَكَ عَنِ الرُّوحِ۔ یِم چھِ دَپان، یا رسول اللہ، یِم چھِ دَپان، یہِ روح کیٛاہ گوٚو؟ یِمن دَپ، یہِ چھُ امرِ خۄدا۔ وَن حظ، یِم چھِ دَپان، یہِ روح کیٛاہ گوٚو؟ ژٕ دَپان، یہِ کیٛاہ چھُ؟ امرِ؟ ییٚلہِ یہِ چھُ امرِ خۄدا، گوٚو اِنسانس منٛز چھُ امرِ خۄدا یِوان۔ یہِ آو سا؟ یہِ چھا قرآن وَنان کہِ کِہیٖنۍ نہٕ؟ قرآن دَپان، أمِس منٛز کیٛاہ آو؟ امرِ خۄدا۔ ییٚمِس منٛز امرِ خۄدا یی، اذا اراد شیئا ان یقول لہ کن فیکون۔ ییٚلہِ تٔمِس کانٛہہ ارادٕ چھُ آسان کرُن، سُہ چھُ دَپان، کن فیکون، ہے بَن سا، سُہ چھُ۔ گوٚو یہِ سورُے صفات چھُ أمِس اِنسانس منٛز دِوان۔ اوے ووٚن نا علامہ اقبالن، دوٚپُن، ہاتھ ہے مومن بندے اللہ کا ہاتھ، غالب و کار آفریں، کار کشا کار ساز۔ دوٚپُن، ہتا یُس یہِ مومن چھُ، یہِ اَمی خٲطرٕ چھُ۔ حدیث مبارک چھُ، رسول اللہ صلی اللہ علیہ وسلم فرموو، بعض مومن چھِ اَمی خٲطرٕ آمٕتۍ۔ بعض مومن چھِ آسان اَمی خٲطرٕ آمٕتۍ۔ حنفیتُک بوٚڑ بار عٲلِم، ییٚمِس وَنان چھِ ملا علی قاری رحمت اللہ، دَپان، اگر تُہۍ جنگلس منٛز گٔژھِو، تۄہہِ راوِوٕ کانٛہہ چیٖز، تُہۍ دیٖزیو یِہوٚے آلو، دٔپۍزیو، "أعینونی یا عباد اللہ۔" آلو دیٖزیو جنگلس منٛز، اے خۄداے سٕنٛدیو بندو، مےٚ کٔرِو مدد۔ اے خۄداے سٕنٛدیو بندو، مےٚ کٔرِو یُتُے یوت۔ دوٚپُن، نہ، ییٚلہِ دٲخٕل گٔژھِو گرن منٛز، وَنان چھِ، ییٚلہِ دٲخٕل گٔژھِو، گۄڈٕ ٲسۍزیو سلام کران۔ کیٛاہ ٲسۍزیو کران؟ تَمہِ پتہٕ گژھِ قل هو اللہ احد پرُن، ییٚمِس قرض زیادٕ آسہِ، تٔمِس چھُ وسان نکھ اَکی۔ صحابہٕ صٲب دوٚپُن، یا رسول اللہ صلی اللہ، مےٚ حظ چھُ قرض واریاہ۔ حضوٗرو فرموو، ییٚلہِ گرٕ آسہِ گژھان، اکھ ٲسۍ سلام کران، سلام پتہٕ ٲسۍ ترٛیٚیہِ لٹہِ پران قل هو اللہ احد، قل هو احد، سورہ اخلاص۔ کٔژِ لٹہِ؟ ییٚلہِ یہِ ترٛیٚیہِ لٹہِ آسان پران، صحابہٕ صٲب آو واریاہ کٲلۍ، دوٚپُن، یا رسول اللہ، اکھ ووٚتھ مےٚ تہِ قرض نکھٕ، بیٚیہِ گٔے میانہِ سۭتۍ میانٮ۪ن ہمساین تہِ برکت۔ بیٚیہِ گٔے میانہِ سۭتۍ میانٮ۪ن ہمساین تہِ۔ ملا علی قاری دپان، یُتھُے گرن منٛز دٲخٕل گٔژھِو، سلام ٲسِو کران۔ قرآن دپان، لا تدخلوا بيوتا غير بيوتكم حتى تستأنسوها وتسلموا على أهلها۔ ییٖتِس کالس ٲسِو نہٕ کٲنٛسہِ ہُنٛد گرٕ، ییٖتِس کالس نہٕ سلام ٲسِو کران، یا ییٖتِس کالس نہٕ اجازت ٲسِو ہٮ۪وان۔ ییٖتِس کالس ٲسِو نہٕ کٲنٛسہِ ہُنٛد گرٕ دٲخٕل گژھان۔ ملا علی قاری دپان، ہے، ییٚلہِ کٲنٛسہِ ہُنٛد گرٕ ٲسِو وَسان، گۄڈٕ کیٛاہ ٲسِو کران؟ دپان، اگر نہٕ وۄنۍ کٕہٕنۍ موجوٗد آسہِ، تیٚلہِ کیٛاہ حظ کرو؟ دپان، تیٚلہِ ٲسِو سلام کران، فقولوا السلام عليك أيها النبي۔ دپان، تیٚلہِ ٲسِو سلام پران حضرت محمد عربیَس۔ کیٛازِ؟ لأن روحه موجود في كل بيوت المؤمنين۔ دپان، کیٛازِ یِہُنٛد روحِ مقدس پرتو، یِہٕنٛز نظرِ عنایت چھِ ہر کٲنٛسہِ مومن سٕنٛدِس گرس منٛز موجوٗد آسان۔ ژٕ کیٛاہ زانکھ آز تام تہٕ بہٕ کیٛاہ زانہٕ ہا آز تام؟ توے ووٚن مےٚ نا، یتھ گژھِ ہے وقت آسُن۔ بہٕ ونہٕ ہا ژےٚ مقامِ محمد عربی چھُ کیٛاہ، صلی اللہ علیہ وسلم۔ حشر ٲسِن، نشر ٲسِن، اول پٮ۪ٹھ ییٚمہِ دۄہ ابتدائی کائنات آو، تَمہِ گٔڑِ تہِ گوٚو حضوٗرن ہُنٛدُے چرچہٕ۔ ییٚلہِ حضوٗر علیہ الصلوۃ والسلام دُنیاہَس منٛز اوس، تَمہِ گٔڑِ تہِ حضوٗرن ہُنٛدُے چرچہٕ۔ ییٚلہِ قیامت کہِ دۄہ سٲری جمع گژھو، تَتہِ تہِ آسہِ حضوٗرن ہُنٛدُے چرچہٕ۔ ہے، آسہِ آز۔ بخاری شریف چھُنہ گواہ۔ تَتہِ یہِ سٲری لاران، لاران کٔمِس نِش؟ حضرت محمد عربی یَس۔ توے ووٚنُم، عاشقِ رسول گوٚو بیٚیہِ کھڑا بریلی ہُنٛد اعلیٰ حضرت عظیم البرکت امام احمد رضا فاضل بریلوی رحمۃ اللہ علیہ۔ دوٚپُن، آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانے گی قیامت میں اگر مان گئے۔ دپان، ہو برونٹھٕے تھاو پنُن سامان تیار کٔرِتھ۔ أزی آسُس دپان، اگِس یا رسول اللہ، اہے یا رسول اللہ، یا رسول اللہ انظر حالنا، یا حبیب اللہ اسمع قولنا، اننا فی بحر هم مغرق، خذ بیدی سهل لنا اشکالنا۔ أزی آس ناد دِوان أمِس رسول رحمتس صلی اللہ علیہ وسلم، کیازِ یہِ چھُے بوزان تہِ، یہِ چھُے وٕچھان تہِ، چون یہِ درود تہِ چھُ زانان، یہِ چھُ تہِ تہِ زانان امام مہدی کر یی، یہِ چھُ تہِ تہِ زانان کتھ گُرِس پٮ۪ٹھ گژھِ سوار، یہِ چھُ تہِ تہِ زانان گُرِس کیُتھ رنگ آسہِ، یہِ چھُ تہِ تہِ زانان جنتس کُس گژھِ، یہِ چھُ تہِ تہِ زانان جہنمس کُس گژھِ، یہِ چھُ تہِ تہِ زانان قیامتس منٛز کیٛاہ گژھِ، یہِ چھُ تہِ تہِ زانان کہِ میٲنِس امتیس پیٚیہِ میانہِ درودٕچ ضروٗرت، یہِ چھُ تہِ تہِ زانان میانہِ درود کہِ وسیلہٕ سۭتۍ گژھِ میون امتی آزاد از نارِ جہنم۔ یہِ چھُ تہِ تہِ زانان میٲنۍ ولی کرن یِمن پننٮ۪ن غلامن جہنم منٛز نٮ۪بر، یِمن نہٕ ایذا ہیٚکہِ کٕہٕنۍ واتنٲوِتھ۔ یہِ چھُ تہِ تہِ زانان امام بوصیریَن دوٚپُس، یا اکرم الخلق ما لی من الوذ بہ سواک عند حلول الحادث العمم۔ ییٚلہِ حظ غم یِوان چھُ، ییٚلہِ پریشٲنی یِوان، ییٚلہِ دود یِوان چھُ، ییٚلہِ دکھ یِوان چھُ، کانٛہہ چھُ محبوب کُس حظ چھُم ژےٚ ورٲے، یُس تَمہِ گٔڑِ آسان چھُ۔ فقط چھُم اَکٕے پُشت پناہی، چھُ رسول عربی، پُشت پناہی دارد، مےٚ چھُ تَمہِ گٔڑِ پُشت پناہ حضرت محمد عربی صلی اللہ علیہ وسلم۔ بس آز آرس، ییٚمِس یِمن سۭتۍ زان گٔے، تٔمِس کیٛاہ باسہِ آز یہِ دُنیا؟ تٔمِس کیٛاہ باسہِ موت؟ الموت تحفة للمؤمن، یہِ ہسا چھُ مومن سٕنٛدِ خٲطرٕ تحفہٕ۔ الموت یوصل الحبیب الی الحبیب، موت چھُ یارس یارس سۭتۍ رلاوان۔ أسۍ کتہِ دپو یہِ موت کیٛاہ گوٚو؟ أسۍ چھِ ونان یہِ موت چھُنہٕ فنائیتُک چیٖز کینٛہہ۔ علامہ اقبال حضرت ونان، موت کو سمجھا ہے غافل اختتام زندگی۔ ژٕ چھُکھا دپان ختم گٔے؟ نہ، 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 نہ۔ اصلی زندگی گٔے پتہٕ شروع۔ اصلی زندگی گٔے، کیازِ قبرِ منٛز چھِ رسول رحمت۔ ہاں، جب روح پیراہن خاکی سے نکل آئے تو روضے سے آواز آئے، او میرا فقیر آیا۔ ییٚلہِ انسانس روح نیرِ بدنہٕ منٛز، روضس منٛز گژھِ آواز گژھٕنۍ، ہے، یہِ ہسا درٛاوٕے میون عاشق۔ یہِ ہسا درٛاوٕے میون، کیازِ قبرِ منٛز تہِ گژھِ نا یِہوٚے سوال۔ بہٕ چھُس بار بار یہِ گژھان، کیٛاہ وَنہِ؟ ما كنت تقول في حق هذا الرجل؟ او صاحبِ قبرا، وَن ییٚمِس متعلق کیٛاہ اوسُکھ ژٕ وَنان؟ ییٚمِس متعلق کیٛاہ اوسُکھ ژٕ؟ أسۍ کیٛاہ وَنو؟ أسۍ دَپو، أسۍ اَصٕل پٲٹھۍ حظ، أسۍ کیٛاہ ٲسۍ وَنان؟ سانہِ زبانہِ درٛاے گُستٲخی ہٕنٛز کلمات۔ اَسہِ دوٚپُس، تیوٗت دیُتُس خۄدایَن علم۔ وعلمك ما لم تكن تعلم، تیوٗت دیُتنَس علم۔ کائناتَس منٛز کیٛاہ، پوٗرٕ دُنیاہَس منٛز کیٛاہ، خۄدایَس پَتہٕ اوس نہٕ تیوٗت زاننٕے کانٛہہ، یوٗتاہ علم اوس محمد عربیَس۔ أسۍ زانو محمد عربی یوٗت۔ اگر بٮ۪مار آسہِ تہٕ أمِس چھُ دِوان شفا، اگر پریشٲنی لد آسہِ تٔمِس چھُ گاسا۔ ژٕ دَپکھ، یہِ کِتھ پٲٹھۍ؟ بوز سا، ابو ہریرہ آو، اسماع الرجال کھول سا۔ ابو ہریرہ آو، دوٚپُن، انا اسمع منك حديثا كثيرا۔ ٹاٹھہِ محبوب، مےٚ حظ بوٗزۍ ژےٚ نِش واریاہ حدیث۔ فانساه، مےٚ گٔے سٲری مٔشِتھ۔ حضوٗرو فرموو، ابسط رداءك، ابو ہریرہ ژادر تھاو پتھر۔ ٹاٹھہِ محبوب، ژٕ کیٛاہ کَرَکھ؟ دوٚپُن، فغرف بيده فمزجته فما نسيت بعده۔ ابو ہریرہ صٲب دَپان، ژھوٚرُے دستِ مبارک پھِرنوو محمد عربی۔ ژھوٚرُے دستِ مبارک۔ اتھ حظ اتھے برین ٹیوٗن لگان، اتھے دٮ۪ماغس دپان کھٔزٕر کھیٚیِو سا، اتھے دپان بادام کھیٚیِو سا، اتھے دپان ڈاکٹرس نِش گٔژھِو سا۔ اچھا حضوٗر کیٛاہ کرِ؟ دوٚپُن ابو ہریرہ چھُ زانان، یہِ چھُ سُہ دربار، یتھ دربارس منٛز نہٕ کُنہِ چیٖزٕچ کٔمی چھِ تھٲومٕژ خۄدایَن کینٛہہ۔ أمِس چھُ خۄدایَن سورُے کوٚرمُت عطا۔ یہِ چھُنہٕ مالک بنومُت، توے چھُ بریلوی عاشق رسول بیٚیہِ دپان، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، یعنی محبوب محب میں نہیں میرا تیرا۔ ژےٚ دیُتُے خۄدایَن سورُے، دوٚپُن، ہے، یہِ ژےٚ خۄش گژھی تہِ تہِ کر، مٲلِک یُس آسہِ۔ مٲلکَس چھَنہٕ پگاہ پرٛژھ گٲر، ژےٚ گوٚوُے خۄش تہٕ ابو بکرَس دوٚپُتھ داخلِ جنت، ژےٚ گوٚوُے خۄش تہٕ عثمانَس دوٚپُتھ داخلِ جنت، ژےٚ گوٚوُے خۄش تہٕ ابو ہریرَس دوٚپُتھ داخلِ جنت، ژےٚ گوٚوُے خۄش تہٕ ژےٚ دوٚپُتھ صحابی گٔے جنتی۔ کٔمۍ حظ رُکووُکھ یا رسول اللہ؟ دوٚپُن، کُس رُکایہِ، کٔمِس چھُ طاقت، اختیار چھُنم دیُتمُت حضرت اللہ۔ بلکہ کائنات بنٲوٕن، دنیا بنٲوٕن، آسمان بنٲوٕن، یہِ سورُے بنووُن أمۍ سٕنٛدی خٲطرٕ۔ لولاک لما خلقت الافلاک۔ بوز وۄنۍ شیٚے برٲژ منٛز یِنہٕ والا، یُس وۄنۍ مُشرِک آسہِ، مُشرِک کٔمِس وَنو؟ یُس خۄداے سٕنٛدۍ صفت بنٛدن منٛز زانہِ، یہِ ہسا چھُ أمِس دٲیِم، یہِ ہسا چھُ أمِس، یعنی یہِ روزِ أمِس ہمیشہِ، یہِ گژھِ نہٕ ختم أمِس۔ دوٚیِم دَپہِ، یہِ چھُ أمِس پَنُن۔ دوٚیِم دَپہِ، یہِ چھُ أمِس۔ کُس سُنی چھُ دَپان حضوٗرَس چھُ پَنُن؟ کُس چھُ دَپان حضوٗرَس چھُ پَنُن؟ کٕہٕنۍ چھُنہٕ دَپان۔ سٲری دَپان حضوٗرَس کوٚر عطا یہِ خۄداے۔ اے وَن حظ، حضوٗرَس کوٚر عطا کیٛاہ؟ اَدٕ وۄنۍ ییٚمِس دِتۍ، اَتھ کیٛاہ پرابلم؟ ییٚمِس عطا کَرِ، اَتھ کیٛاہ چھُ؟ ییٚمِس منٛگُن تَجہِ، اَتھ کیٛاہ؟ اِمام بوٗصیٖریَس پرٛژھ۔ دپان، وكلهم من رسول الله ملتمس غرفا من البحر أو رشفا من الديم۔ دپان، تمام نبی وٕچھ مےٚ کٹور ہٮ۪تھ پیاران علمِ نبوت محمد عربیَس پٮ۪ٹھ۔ صلی اللہ۔ دِژنکھ نا؟ کٔمۍ دِژٕکھ نبوت؟ حضور صلی اللہ۔ قرآن چھُنا، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ أمۍ دِژٕکھ نبوت یہِ۔ اَسہِ یہِ وسیلہ آیہِ نبوت دِنہٕ، اللہ تعالیٰ ہن دوٚپُن، اگر یہِ مٲنِو، ییٚمہِ دۄہ یہِ یِیِو، پَنُن کٔرۍزیو بنٛد، ییٚمِس نہٕ تُہۍ مٲنۍزیو۔ اگر تُہۍ اقرار نامہٕ مٲنِو، أمۍ سٕنٛدِ وسیلہٕ دِمہو نبوت، نتہٕ دِمہو نہٕ بہٕ نبوت۔ دوٚپُن، نبیَن تہِ میلے نبوت ہٕنٛدِ وسیلہٕ۔ پتہٕ یُس نبی آسہِ ہے میتس کران زندٕ، حضرت عیسیٰ علیہ السلام، پتہٕ یُس نبی آسہِ ہے غٲبٕچ خبر ونان، ییٚمِس میلے حضوٗرن سۭتۍ نبوت، ژٕ وَن أمِس حضوٗرس کوٗتاہ کمال آسہِ؟ أمِس حضوٗرس کوٗتاہ؟ بیٚیہِ بریلی عاشق رسول یا دَپان، نہ کوئی بتا سکا ہے، نہ کوئی بتا سکے گا۔ وۄنۍ وَنو بیٛاکھ کَتھ اَتہِ تھَس، تُہۍ دٔپِو، ہے، یہِ چھُ ہمیشہِ زیادٕ نعت اکثر گٮ۪وان۔ نعت خوانس فرموو رسول اللہ، فرموو، أمِس چھُ روح القدس تہِ سادہ۔ روح القدس گوٚو حضرت جبریل، أمۍ سٕنٛدِ خٲطرٕ اوس ممبر سجاوان رسول رحمت صلی اللہ علیہ وسلم۔ جمعہ دۄہ یُس یہِ جمعہ چھُ پران، جمعہ یہِ کیٛازِ آو؟ جمعہ اوس برونٛٹھ قریشس منٛز نفرا اکھ، یہِ اوس کران باقین جمع۔ پتہٕ اوسُکھ دپان، دپان اوسُکھ، ہے بوٗزِو سا لوٗکو، تشریف چھُ انن وول ٲخری پیغمبر حضرت محمد عربی۔ تٔمِس چھُ خصائص یِم، تٔمِس چھُ وصٲیف یِم، تٔمِس چھُ یِم کیریکٹرز، تٔمِس چھُ ییٚمہِ آیہِ کردار، ییٚمہِ آیہِ ہُہ۔ یہِ اوس سورُے بیان یہِ جمعہ دۄہ کران۔ تہٕ یِہوٚے بنیو پتہٕ تواتر، توے چھُ جمعہ آمُت جمیع مساجد۔ گوٚو جمعہ دۄہ تہِ گژھن یِم زیادٕ درود و سلام پرنہٕ محمد عربی صلی اللہ علیہ وسلم، اور بیٚیہِ گژھن خصوٗصی وصٲیف یِنۍ بیان کرنہٕ حضرت محمد عربی صلی اللہ علیہ۔ بہرحال، یہِ چھُ انسان سُنٛد تصور۔ توے ونان عاشق رسول دپان، بوٗزِو سا، نہ کوئی بتا سکا ہے، نہ کوئی بتا سکے گا، تجھے رب نے کیا بنایا مکہ مدینے والے۔ کُس حض ونہِ ژےٚ کیٛاہ بنووُکھ پروردگار؟ کُس حض ونہِ ژےٚ کیٛاہ بنووُکھ؟ پٔکِو برونٛٹھ۔ اَمہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، اکھ آسہِ سُہ یُس وۄنۍ مشرک آسہِ۔ مشرک ونو تس یُس خداے سٕنٛز صفت مانہِ کٲنٛسہِ بندس منٛز دٲیمی، ازلی، ابدی، دٲیمی پنٕنۍ مانٮ۪س۔ اگر کانٛہہ عطٲیی مانہِ، تٔمِس چھِنہٕ شرک ونان، تٔمِس چھِنہٕ مشرک ونان۔ پٔکِو برونٛٹھ۔ اَمہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، ولا الی مشاحن، یُس کینہٕ آسہِ تھاوان، تٔمِس تہِ کرِ نہٕ از مغفرت۔ پروردگارا، سانہِ دِلہٕ منٛز کر یہِ کینہٕ دوٗر۔ حضور فرمایہِ اَکہِ دۄہ صحابن، دوٚپُکھ، صحابو، آز کیٛاہ سا چھُ فلٲنی صحابی چھُ، یہِ ہسا چھُ جنتی۔ اَتہِ ووٚتھ صحابہٕ صٲبا اکھ، دوٚپُن، بہٕ وٕچھٕ ہا أمِس کۄس ییٖژاہ عمل، أمِس میٲنِس یارس صحابہٕ صٲبس، أمِس کۭژاہ عمل چھِ یِژھ کہِ یہِ چھُ، حضور فرموو، یہِ چھُ جنتی۔ یہِ گوٚو أمِس سۭتۍ، یہِ چھُ دۄن ترٛٮ۪ن دۄہن أمِس وٕچھان، مگر أمِس چھُ خاص، یہِ چھُ ہُمہِ آیہِ نٮ۪ماز پران، یِتھ پٲٹھۍ ہُہ عام پٲٹھۍ نٮ۪ماز چھُ پران۔ اَمہِ پتہٕ دوٚپُس ترٛیٚیہِ دۄہہِ أمۍ صحابہٕ صٲبن، دوٚپُس، ژٕ کیٛاہ آوُکھ اَسہِ یہِ وٕچھنہِ؟ دوٚپنَس، بہٕ آوُس وٕچھنہِ، حضوٗرو فرموو، ژٕ چھُکھ جنتی، ژےٚ کۄس عملا چھے یِژھ؟ دوٚپنَس، مےٚ چھَنہٕ کٕہٕنۍ عمل، البتہ اَکھ عمل، ییٚلہِ بہٕ کالچَن شۄنٛگان چھُس، بہٕ چھُس دَپان، پروردگارا، اگر میٲنِس دِلَس منٛز کٲنٛسہِ ہُنٛد حسد سُہ کر تہٕ دوٗر، کٲنٛسہِ ہُنٛد کینہٕ سُہ کر تہٕ، بس یِہوٚے چھَم عمل۔ گوٚو، مُسلمان تہِ چھِ وَنان تٔسۍ، ییٚمہِ سٕنٛدِ زبانہِ ہٕنٛدِ شرٕ سۭتۍ، اَتھٕ کہِ شرٕ سۭتۍ، کھۄرو ہٕنٛدیو شرٕ سۭتۍ بیٛاکھ مُسلمان پروٹیکٹ گژھِ۔ أمۍ سٕے چھِ وَنان اِنسان۔ کیٛاہ چھِس وَنان؟ أمۍ سٕے چھِ وَنان مُسلمان۔ أمۍ سٕنٛدِ زبانہِ سۭتۍ گژھِ نہٕ بیٚیِس مُسلمانَس تکلیٖف واتُن۔ أمۍ سٕنٛدیو کَتھو سۭتۍ گژھِ نہٕ بیٚیِس مُسلمانَس تکلیٖف واتُن۔ أمۍ سٕنٛدیو اَتھو سۭتۍ گژھِ نہٕ بیٚیِس مُسلمانَس تکلیٖف واتُن۔ یُس اَمہِ پَتہٕ تہِ آسہِ پنٛنِس بٲیِس زاگان، اَمہِ پَتہٕ تہِ آسہِ بٲے سٕنٛز پراپرٹی زاگان، ہمسایہِ سٕنٛز پراپرٹی زاگان، یہِ کُس مُسلمان؟ تہٕ أمِس کیٛاہ مُسلمانیت؟ تہٕ یہِ کُس اِنسان؟ گوٚو، اصلس منٛز گژھِ گۄڈٕنیتھ ساروی کھۄتہٕ برونٛٹھ أمِس قربِ خۄداے تیٚلہِ حٲصِل، ییٚلہِ أمۍ سُنٛد دِل صاف تہٕ پاک۔ کٲنٛسہِ مُتعلِق نہ کیٖنَے تہٕ نہ بغض، نہ کٲنٛسہِ حسدٕے تہٕ نہ کِہیٖنۍ۔ ہر کانٛہہ مُسلمان یکجا آسان، ہر کانٛہہ مُسلمان یکتا آسان، ہر کانٛہہ مُسلمان رُت تہٕ خوٗبصوٗرت سمجھان، ہر کٲنٛسہِ مُسلمانن عزت تہٕ احترام کران۔ مُسلمانس کوٗتاہ چھُ عزتس، وقارس کۭژاہ چھِ رٲچھ۔ فرموو رسول اللہ، کعبس کُن وٕچھِتھ فرمووُس، کعبہ، ژےٚ چھے عظمت، ژےٚ چھُے وقار، ژےٚ چھُے تھزر، مگر چانہِ کھۄتہٕ زیادٕ عزت چھُ، چانہِ کھۄتہٕ زیادٕ محترم چھُ أکِس مومن سُنٛد عزت۔ أکِس مومن سُنٛد۔ أسۍ کۭتیاہ مومنن ہُنٛد عزت چھُ والان؟ أسۍ کوٗتاہ عزت چھِ بیٚیِس اِنسانس والان؟ أسۍ کوٗتاہ عزت چھِ أمِس زِٹھِس والان؟ أسۍ کوٗتاہ عزت چھِ أمِس اِنسانس والان؟ تَمہِ پتہٕ تہِ چھِ یِوان مسجد منٛز، بیٚیہِ پران نٮ۪ماز، بیٚیہِ دَپان، اَسہِ ہیوٗ چھُ یی نہٕ کانٛہہ۔ تیوٗت چھُ گُمنڈ آسان، ژورن دۄہن نٮ۪ماز پٔرِتھ، پتہٕ دَپان، اَسہِ ہیوٗ چھُ یی نہٕ کانٛہہ۔ تٔمۍ سٕنٛدیو کِردارو سۭتۍ چھُ دۄہ کھۄتہٕ دۄہ دوٗرٕے ژلان بیٛاکھ۔ نتہٕ گژھِ ہے تیُتھ آسُن نٮ۪مٲزۍ، تیُتھ آسُن مُسلمان، تیُتھ آسُن اعتدال، تیُتھ آسُن سُنی۔ أمۍ سٕنٛدیو کِردارو سۭتۍ گژھِ بیٛاکھ گژھُن مُتٲثِر۔ صحیح چھا حض کِنہٕ کِہیٖنۍ نہٕ؟ أمۍ سٕنٛدیو کِردارو سۭتۍ گژھِ بیٛاکھ گژھُن کیٛاہ؟ مُتٲثِر۔ یہِ گژھِ نہٕ دوٗر گژھُن۔ یہِ گژھِ دَپُن، ہو نا بابا، اگر سورُے چھُ پوٚز، مگر کِردار أمۍ سُنٛد چھُ اعلیٰ، یہِ چھُ امانت دار۔ أمِس چھُ سٲری کِردار۔ بہرحال، أمۍ فرموو حضور صلی اللہ علیہ وسلم، فرموو یِتھَے پٲٹھۍ یُس شراب چٮ۪وان وول عٲدی آسہِ، تٔمِس تہِ کَرِ نہٕ اللہ تعالیٰ آز مغفرت۔ یِمن سارنٕے ہٕنٛز تۄہہِ آسِوٕ بوٗزمُت تہِ، اَمہِ پتہٕ فرموو حضور صلی اللہ علیہ وسلم، فرموو، آز چھُ اللہ تعالیٰ پننہِ آیہِ جلوہ افروز سپدان آسمٲنی دُنیاہَس پٮ۪ٹھ۔ اَتی چھُ آلو آسان دِوان، دَپان چھُ، "اے، چھا کانٛہہ مغفرت ژھانڈن وول؟ بہٕ ہسا کَرہَس گۄنہَن مغفرت۔ چھا کانٛہہ شفا ژھانڈن وول؟ بہٕ ہسا کَرَس شفا۔ چھا کانٛہہ بٮ۪مارا ہومُت، پریشان لد ہومُت، غمزدہ ہومُت؟"